السلام ورحمة الله. الحمد لله. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس إن وعد الله حق فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور. وقال النبي صلى الله تعالى عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. قرآنِ مجیدُک اکھ آیہِ کریم کوٚر مےٚ تۄہہِ برونٛٹھ کَنۍ تلاوت۔ یہِ آیہِ کریم چھُ سورہ فاطرس منٛز، پٲنٛژِم آیہِ کریم۔ سورہ فاطر چھُ ترتیٖبس منٛز 35ہِم سورہ۔ گۄڈٕنیُک سورہ شریف گوٚو سورہ فاتحہ، پتہٕ گوٚو یِتھَے کٔنۍ سورہ بقرہ، سورہ آل عمران، سورہ نساء۔ واتان واتان واتو 35ہِمِس سورس پٮ۪ٹھ، سُہ چھُ سورہ فاطر۔ تَمہِ پتہٕ چھُ سُہ مشہوٗر سورہ، یُس سٮ۪ٹھٕے مشہوٗر چھُ، سُہ گوٚو سورہ یاسین۔ سورہ یاسینس متعلق فرمو ارشاد حضرت رسول اکرم صلی اللہ علیہ وسلمو، کہِ فرمووُکھ، یہِ ہسا چھُ قلب القرآن، یہِ چھُ قرآن پاکُک دِل۔ یِتھ کٲٹھۍ اِنسان سٕنٛدِس جسمس منٛز مُختٔلِف حِصہٕ چھِ آسان، بیروٗنی حِصہٕ، أنٛدروٗنی حِصہٕ، اور اکھ اہم حِصہٕ یُس چھُ أمِس اِنسانس سٕنٛدِس بدنس منٛز سٮ۪ٹھاہ اہم، سُہ گوٚو دِل۔ فرمووُکھ، یۄس دِلٕچ حیثیت چھِ اِنسان سٕنٛدِس بدنس منٛز، سۄے حیثیت، سُے مقام چھُ پوٗرٕ قرآنِ پاکس منٛز سورہ یاسین شریفس۔ فرمووُکھ، یُس اِنسان صُبحٲے تلاوت کرِ سورہ یاسین شریفس، أتھۍ دۄہس منٛز گُزریو، فرمووُکھ کہِ اکہِ قٕسمٕچ شہادت دِیہِ أمِس پروردگار، أمِس میلہِ شہادت۔ یُس مغرب بعد پرِ یا عشاء بعد پوٚرُن سونے سے پہلے پہلے، پتہٕ گُزریو أتھۍ رٲژ منٛز، شہادتُک موت میلِس۔ چونکہ شہادتس چھِ درجات خبر کۭتیاہ، اکھ قٕسما چھُس یہِ تہِ۔ یہِ چھِ اَمِچ فضیلت۔ پتہٕ فرمووُکھ، مےٚ چھُ تمنا تہٕ آرزو۔ کٔمِس تمنا؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مےٚ چھُ تمنا تہٕ آرزو، یہِ سورہ یاسین گوٚژھ میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتیَس، قیامتس تام یِم اُمتی یِن، تِمن سارنٕے اُمتین گوٚژھ یہِ زبٲنی یاد آسُن۔ یہِ کوٚرُکھ تمنا، یہِ کوٚرُکھ آرزو۔ اتھ منٛز کیٛاہ کیٛاہ نفع آسہِ، اتھ منٛز کیٛاہ کیٛاہ راز آسن، تہِ آو نہٕ وننہٕ کینٛہہ۔ اکھ انسان دپان، میٲنِس مٲلِس اوس فلٲنۍ تمنا، بہٕ کرٕ مٲلۍ سُنٛد تمنا پوٗرٕ، کوٗشش کرٕ تمہِ خٲطرٕ۔ پتہٕ چھُ کُنہِ ساتہٕ سُہ تمنا برابر کران۔ مٲلِس اوسُس تمنا گٲڑۍ اننُک، مگر تٔمۍ ہیٚچ نہٕ أنِتھ کِہیٖنۍ۔ ییٚمۍ دوٚپ، بہٕ انہٕ ضروٗر۔ حالانکہ اہنٛدِ گٲڑۍ اننہٕ سۭتۍ واتہِ نہٕ وۄنۍ تہنٛدِس مٲلِس کانٛہہ سہوٗلیتا قبرِ منٛز کینٛہہ۔ بہرحال، أمۍ کٔر کوٗشِش کہِ مٲلۍ سُنٛد آرزو کرٕ بہٕ پوٗرٕ۔ یِتھَے کٲٹھۍ چھُ پرٛٮ۪تھ کٲنٛسہِ اُمتیَس سونٛچُن کہِ بہٕ تہِ کرٕ ہا یہِ آرزو پوٗرٕ، یہِ تمنا پوٗرٕ حضرت رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد۔ تَمہِ خٲطرٕ کیٛاہ چھُ أمِس کَرُن؟ تَمہِ خٲطرٕ آسہِ ہمت کَرٕنۍ، سورہ یاسین شریف کَرِ یاد۔ حضرت مولانا عمر صٲب پالن پوٗری رحمتہ اللہ تعالیٰ علیہ، سٲری زاننس ناوٕ پٲٹھۍ تہِ، اَڑیو آسہِ مُلاقات تہِ کوٚرمُت۔ بچپنس منٛز اوس نہٕ تِمو حفظ کوٚرمُت کینٛہہ، قرآن پاک اوس نہٕ حفظ کوٚرمُت کینٛہہ۔ ہاں، مولوی صٲبس چھِ آسنٕے سپارٕ زٕ سپارٕ یاد، سُہ چھُ عام مُسلمانس تہِ زٕ سپارٕ ترٛےٚ سپارٕ یاد ٲسۍتھٕے، تہٕ مُکمل حافظ ٲسۍ نہٕ کینٛہہ۔ پتہٕ اوسُکھ سخ تمنا، بہٕ کرٕ ہا قرآن پاک یاد۔ کیازِ؟ بیانس دوران ٲسۍ پٮ۪وان آیے کریم پرنٕچ ضروٗرت، مگر ییٚلہِ نہٕ حافظ آسہِ انسان کِہیٖنۍ، تٔمِس ما پٮ۪ن یادٕے؟ نہ، سُہ چھُنہٕ یادٕے، چھُ زبٲنی۔ اس لیے اوسُکھ یہِ تمنا۔ بہرحال کٔرٕکھ ہمت تہٕ کوٚرُکھ قرآن پاک سورُے یاد۔ مگر لۄکچارس یاد کرُن تہٕ بٔڑِتھ یاد کرُن، اتھ چھِ آسمان زٔمیٖن فرق۔ لۄکچارُک یاد کوٚرمُت چھُ یاد روزان۔ یُس پتہٕ انسان 30 وُہُر، 40 وُہُر گوٚو، پتہٕ اگر سُہ یاد کرِ، سُہ پۄختہٕ چھُنہٕ پتہٕ سُہ روزان کینٛہہ، کچا چھُ روزان یاد۔ حضرت ٲسۍ فرماوان، مےٚ برونٛٹھ کنہِ بِہِن سا بیانس منٛز پۄختہٕ حٲفظ، تاکہِ اگر بہٕ آیے کریم پرٕ، مےٚ پیٚیہِ سُہ اوٚڑُے یاد یا مےٚ گژھِ منٛزٕ سُہ مٔشِتھ یا ہیوٚر بۄن گژھِ کینٛہہ، سُہ ہسا دِیہِ مےٚ فتح۔ کیٛاہ دِیہِ مےٚ؟ کٲشِرۍ ونان فتح، اردو وٲلۍ ونان لقمہ۔ یِتھ کٲٹھۍ تراویح منٛز حافظ صٲب چھُ قرآن پاک بوزناوان، پتہٕ چھُ سُہ اٹکان کُنہِ جایہِ یا ادلہِ بدل پران آیت، پٔتۍ کِنۍ یُس تٔمِس سامع چھُ آسان، سُہ تہِ چھُ آسان حافظ، سُہ چھُ تٔمِس پتہٕ پٔتۍ کِنۍ لقمہٕ دِوان، اور کٲشِرۍ ونان چھِ أسۍ، سُہ چھُ فتح دِوان۔ کیٛاہ؟ دۄشوٕنی ہُنٛد معنی گوٚو اَکٕے۔ پتہٕ ٲسۍ فرماوان، "ییٚتٮ۪ن بِہِن سا جید حٲفظ۔" تَمہِ پتہٕ ٲسۍ فرماوان، "آپ بچپن کے حافظ ہیں، آپ لوگ اور میں 55 کا حافظ ہوں۔" میں، یعنی مےٚ ہسا چھُ کوٚرمُت 55 وُہُر ییٚلہِ اوسُس، تَمہِ دۄہ کوٚرُم قرآن شریٖف یاد۔ کٔژ وُہُر؟ 55 وُہُر۔ یہِ چھُ معجزٕ قرآنِ پاکُک، اگر بُڈٕ تہِ کوٗشِش کرِ، کینٛہہ نتہٕ کینٛہہ گژھٮ۪س یاد۔ اس لیے ییٚتٮ۪تھ چھِ ییٖتۍ نوجوان، اگر أسۍ نیت کرو کہِ بہٕ تہِ کرٕ ہا سورہ یاسین شریٖف یاد، کانٛہہ مُشکِل چھُنہٕ۔ مےٚ نِش آو اکھ جوان اکھ، دوٚپُن، "مفتی صٲب، مےٚ چھُ انٹرویو، 19 سبجیکٹ چھِم یاد کٔرمٕتۍ۔" کٔژ؟ 19 سبجیکٹ۔ آز انٹرویو پاس کرُن چھُنہٕ لۄکٕٹ کتھا۔ یہِ مٲنۍ تو، یہِ چھُ کھسُن ہمالیہس۔ کتھ؟ وۄنۍ چھَنہٕ پتہ یہِ اَڑوَتے گژھِ بۄن کِنہٕ چوٹی پٮ۪ٹھ واتہِ۔ 19 سبجیکٹ۔ کٔژ؟ کمہِ خٲطرٕ؟ روزگار خٲطرٕ اور یٔڑ ہٕنٛدِ خٲطرٕ، دُنیا خٲطرٕ۔ ییٖژ محنت۔ اگر أمۍ صاحبن قرآن پاک پوٚرمُت آسہِ نہٕ کِہیٖنۍ، رب العالمینس چھُنا حق، سُہ فرمایس، "اے میانہِ بندہ، روزگار خٲطرٕ، نوکری خٲطرٕ کٔرِتھ ژےٚ 19 سبجیکٹ یاد۔" کٔژ؟ 19 سبجیکٹ۔ میون سبجیکٹ پَجوتھا، میون سبجیکٹ۔ ییٚلہِ کہِ دُنیا والٮ۪و ژےٚ کِہیٖنۍ دیُتُے نہٕ، چشمہٕ تہِ دِژَے مے، یِمو سۭتۍ ژٕ وٕچھان اوسُکھ، تیٚلے تہِ پوٚرُن۔ کَن دِتی مےٚ، یِمو سۭتۍ ژےٚ علم بوٗزُتھ، پَتہٕ تھوٚوُتھ بٔرِتھ دٮ۪ماغَس منٛز، دٮ۪ماغ تہِ دیُتُے مے۔ یِم صلٲحیت دِژَے مےٚ، یِم سارے صلٲحیتہٕ دِژٕ مےٚ، اَدٕ ہیٚچھِتھ ژےٚ تعلیٖم حٲصِل کٔرِتھ۔ تہٕ میون سبجیکٹ پَجوتھا۔ اگر پوٚرمُتُے آسہِ نہٕ، کۭژاہ شرمندگی گژھٮ۪س کہِ خالقہٕ سُنٛد کلامٕے پوٚرُم نہٕ، مولا سُنٛد کلامٕے پوٚرُم نہٕ، ہیوٚچھمُے نہٕ۔ اس لیے کٔرِو تُہۍ سٲری نیت، انشاءاللہ۔ سورہ یاسین شریٖف کرو زبٲنی یاد، سہل تہٕ آسان۔ سٲرٕے زندگی لگہِ روٹی کپڑا اور مکانس۔ مومنہٕ سٕنٛز شان چھنہٕ یہِ کینٛہہ۔ کیٛاہ؟ نہ، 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 نہ۔ مومن چھُ لاگان دُنیاہس تہِ پنٕنۍ صلٲحیت، مگر آخرت گژھِ نہٕ أمِس مٔشِتھ گژھُن کینٛہہ تہِ۔ قرآن پاکن فرمو، عرفات کِس مٲدانس منٛز چھِ دۄن قٕسمن ہٕنٛدۍ لُکھ یِوان، بیٚیہِ مِناہس منٛز تہٕ مُزدلفہس منٛز۔ ایمان وٲلۍ تہِ ٲسۍ حج کران اور تمہِ زمانٕکۍ کُفار تہِ ٲسۍ پنٕنۍ پٲٹھۍ حج کران۔ پتہٕ آیہِ تِمن بین لگاونہٕ، وۄنۍ نسا ہیٚکِو تُہۍ حرمس منٛز دٲخل گٔژھِتھ کینٛہہ۔ یا ایھا الذین آمنوا انما المشرکون نجس فلا یقربوا المسجد الحرام بعد عامہم ھذا۔ پرٛٮ۪تھ کانٛہہ انسان چھُ پننہِ پننہِ اعتبارٕ منٛگہٕ منٛگ کران پننِس رۄبس۔ قرآن پاکن فرموو، بہٕ چھُس وٕچھان کُس کیٛاہ چھُ مےٚ منٛگان۔ فرمووُکھ، فمن الناس من یقول ربنا آتنا فی الدنیا، ربنا آتنا فی الدنیا وما لہ فی الآخرۃ من خلاق۔ کینٛہہ لُکھ چھِ مےٚ منٛگان صرف دُنیا، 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 ربنا آتنا فی الدنیا۔ تِم کیٛاہ ٲسۍ منٛگان؟ پروردگارا، ژھاولٮ۪ن کر برکت۔ کٕمن؟ تیرٮ۪ن کر برکت۔ پروردگارا، مےٚ چھُنہٕ ووٗنٛٹھٕے، ووٗنٛٹھ سوزُم، ووٗنٛٹھ، رۄپیہِ سوزُم، دولت سوزُم، کارٕبار سوزُم، صحت دِم۔ تِم ٲسۍ یی منٛگان۔ یِمن چیٖزن ہُنٛد تعلق صرف دُنیاہس سۭتۍ چھُ۔ اس لیے فرمووُکھ، یِمو مۄنگ مےٚ دُنیا، راتس تہِ تہٕ دۄہس تہِ۔ تمہِ خٲطرٕ کٔر یِمو محنت، مےٚ دیُت تِمن دُنیا۔ کوتاہ؟ یوٗتاہ یِمو مۄنگ مےٚ، نہ، ییٖژاہ مےٚ مرضی گٔے، یوٗتاہ مےٚ یوٚژھ، تیوٗتاہ دیُتمکھ۔ مگر وما لہ فی الآخرۃ من خلاق۔ ییٚلہِ انسان دُنیا منٛز نیرِ، بیٚیِس عالمس کُن گژھِ منتقل، فرمووُکھ، أمِس آسہِ نہٕ اکھ رس تہِ میانٮ۪ن نعمتو منٛز نصیٖبس کینٛہہ، اکھ پیوٗنٛت آسٮ۪س نہٕ۔ سیوٚدُے کتھا، یُس دوزخس منٛز دزان آسہِ، تٔمِس کۄس نعمت میج؟ یُس قبرِ منٛز عذابس منٛز مبتلا آسہِ، تٔمِس کۄس نعمت میج؟ یُس میدانِ محشرس منٛز تریش تریش کران آسہِ، زٮ۪و آسٮ۪س درٛامٕژ نٮ۪بر پھٔٹِتھ اور گرمہٕ کرایہِ منٛز آسہِ پھسیومُت، ملٲیِک آسنس پِٹٲے کران، مُجرِم سٕنٛدۍ پٲٹھۍ آسہِ آمُت گنٛڈنہٕ ششتٕرٮ۪ن ہانکلن، وۄنۍ کۄس نعمت میج تٔمِس؟ اسے ربن فرمو، فما له في الآخرة من خلاق۔ پتہٕ فرمووُکھ، ومنهم من يقول ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ مگر یِموٕے لُکو منٛز چھِ بیٛاکھ جماعتھا، تِم تہِ چھِ منٛگان مےٚ۔ تِم کیٛاہ منٛگان؟ الحمدللہ۔ ربنا آتنا في الدنيا حسنة۔ اے سانہِ ربہٕ، سانہِ پالن والہِ خالقہٕ تہٕ مٲلکہٕ، اسہِ کر دُنیاہس منٛز حسنہ عطا۔ کیٛاہ؟ یہِ چھُ جامع لفظ۔ جامع معنی گوٚو، یہِ چھُ لفظ لۄکُٹ، مگر اتھ اگر معنی کڑو، سُہ نیرِ واریاہ زیادٕ۔ کیٛاہ؟ واریاہ زیادٕ۔ لفظ حسنہ۔ عام طور چھِ انسان سونٛچان، حسنُک معنی گوٚو، یا اللہ صحت دِ، کاربار دِ، عزت دِ، آرام دِ، سکوٗن دِ، راحت دِ، یِم سٲری چیٖز آیہِ حسنس منٛز۔ مگر اتھ منٛز چھُ گۄڈٕنیُک اہم مفہوٗم، یا اللہ مےٚ کر ہدایت، مےٚ کر ہدایت۔ مےٚ کر پنٕنۍ معرفت تہٕ پہچان عطا۔ تمہِ ورٲے چھَم نہٕ شوٗب کِہیٖنۍ، تمہِ ورٲے چھَم نہٕ شوٗب۔ اگر ژےٚ مےٚ سورُے دیُتُتھ، بنگلہٕ تہِ دیُتتھم، گُرۍ تہِ دِتتھم، اوٗنٹ تہِ دِتمکھ، ژھاوٕلۍ تہِ دِتتھم، کارٕبار دیُتتھم، تیٚلہِ روٗز نہٕ فرعونس تہٕ مےٚ فرقا کِہیٖنۍ، قارونس تہٕ مےٚ روٗز نہٕ فرقا کِہیٖنۍ، مکہ شریف کٮ۪ن تِمن کُفارن مےٚ روٗز نہٕ فرقا کِہیٖنۍ، کیٛازِ تِمن تہِ دیُتُتھ ژےٚ ژھاوٕلۍ تیٖر گُپن، مےٚ تہِ دِتھ ژھاوٕلۍ تیٖر گُپن۔ تَمہِ زمانہٕ ٲسۍ یِمے، از گٔے گٲڑۍ، از گٔے باقٕے چیٖز، تیٚلہِ کیٛاہ فٲیدٕ آو مےٚ؟ یہِ دیُتُتھ ژےٚ تِمن تہِ، مےٚ تہِ۔ یہِ چھِ حسنُک معنی گوٚو نہٕ صرف یِمے یوت چیٖز کینٛہہ، حسنہٕ کِس مفہوٗمس منٛز چھُ گۄڈٕنیتھ یِوان، یا اللہ، مےٚ کر پنٕنۍ پہچان عطا، مےٚ کر ہدایت عطا، مےٚ مہٕ تھاو ژٕ انٮ۪ن سۭتۍ کینٛہہ، مےٚ مہٕ تھاو ژٕ بے ہدایتن سۭتۍ کینٛہہ، مےٚ مہٕ تھاو تِمن لُکن سۭتۍ کینٛہہ یِمن نہٕ ژٕ پہچانکھٕے، یِمن ژٕ نہٕ، پنٕنۍ پہچان کر مےٚ عطا، پنٕنۍ معرفت کر مےٚ عطا، پنُن محبت کر مےٚ عطا۔ بیٚیہِ کَرُم باقٕے سٲری چیٖز عطا، دِلُک سکوٗن کَرُم عطا، کارٕبار کَرُم عطا، محتاج گوٚژھُس نہٕ روزُن، خۄدا بچٲیِن بیٚچھُن گوٚژھُم نہٕ پیوٚن کینٛہہ، صحت کَرُم عطا، عزت کَرُم عطا، ذلت رسوٲیی نِش دِم نجات۔ تَوَے فرمووُکھ، ییٚتہِ کائناتَس منٛز دُعا چھِ، کیٛاہ چھِ؟ تِم سٲری دُعا رٔلِتھ تہِ ہیٚکن نہٕ اَتھ دُعاہَس مُقابلہٕ کٔرِتھ کینٛہہ، یوٗتاہ جامع دُعا چھُ۔ سۄ چھَنہٕ کٕہٕنۍ نٮ۪ماز یَتھ منٛز نہٕ یہِ پَران ٲسۍ رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ تَوَے چھُکھ تھوٚمُت التحیاتَس منٛز، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة۔ کیٛاہ؟ اے پروردگار، آخرتس منٛز تہِ دِزٮ۪م حسنہ۔ کیٛاہ معنی گوٚو؟ تتہِ کٔرۍزٮ۪م پنُن دیٖدار نصیٖب، جنت الفردوس کٔرۍزٮ۪م عطا، حضرت رسول پاک صلی اللہ علیہ وسلم تِہنٛز شفاعت کٔرۍزٮ۪م نصیٖب اور تِہُنٛد ساتھ کٔرۍزٮ۪م نصیٖب، جنت الفردوس کٔرۍزٮ۪م عطا، پنٕنۍ رضامندی خوشنودی کٔرۍزٮ۪م عطا۔ وقنا عذاب النار۔ پروردگارا، بہٕ چھُسے خاص درخواست کران، دوزخہٕ کہِ نارٕ نِش بچٲیزٮ۪م۔ گوٚو، یہِ چھُ اکھ بندے مومن رۄبس منگان، عرفاتس منٛزٕے یوت نہٕ کینٛہہ، سٲری کتہِ واتن عرفات؟ گوٚو، بندے مومن چھُ ہمہ وقت یہِ دعا پننِس رۄبس منگان۔ رۄب فرماوان، اولئک لهم نصیب مما کسبوا واللہ سریع الحساب۔ یِم یہِ دوٚیِم طبقہٕ چھُ، یِمو یہِ مےٚ مۄنگ، ہدایت تہِ، صحت تہِ، عزت تہِ، معرفت، یہِ سورُے، یِمن میوٗل یہِ کینٛژھا یِمو کموو۔ اولئک لهم نصیب مما کسبوا۔ کسبوک معنی گوٚو، یِم نیک اعمال یِمو کٔرۍ دُنیاہس منٛز، مےٚ دیُت یِمن تمیُک حصہٕ۔ اولئک لهم نصیب، کیٛاہ؟ نصیب، حصہٕ۔ مما کسبوا واللہ سریع الحساب۔ دُنیہکیو لوٗکو، واریاہ جلد یی سُہ دۄہ، ییٚمہِ دۄہ بہٕ تۄہہِ حساب ہٮ۪مو۔ کیٛاہ ہٮ۪مو؟ رب العالمین چھُنہٕ پیٖنٛتہِ پتہٕ حساب ہٮ۪وان کینٛہہ، رَژھِ پتہٕ رَژھِ حساب ہٮ۪وان کینٛہہ۔ تٔمۍ تھوٚومُت اکھ دۄہا تَمہِ خٲطرٕ، تَتھ تھوٚوُکھ ناوٕے یوم الحساب، حساب کا دن۔ یہِ چھُ پروردگار سُنٛد اصوٗل۔ اَدٕ کیٛاہ کرو؟ نافرمٲنی کرِ کانٛہہ انسان، فوراً میلٮ۪س نہٕ سزا کینٛہہ۔ نہ، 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 نہ۔ شیطان چھُ دھوکہٕ دِوان أکِس انسانس، ییٚلہِ سُہ نافرمٲنی کران چھُ۔ نافرمٲنی گوٚو نہٕ شرابٕے یوت کینٛہہ، سۄے چھے یی نافرمٲنی۔ زار گِنٛدُن تہٕ رُشوت رٹُن، خۄداے سُنٛد کانٛہہ تہِ حُکم پھُٹراوُن گوٚو نافرمٲنی۔ اگر سُہ زار چھُنہٕ گِنٛدان کینٛہہ، شراب چھُنہٕ چٮ۪وان کینٛہہ، حرام چھُنہٕ کھٮ۪وان کینٛہہ، حلالس سۭتۍ تہِ چھُ لوٚگمُت دۄہس تہٕ راتس کارٕبارس سۭتۍ، مگر نٮ۪ماز چھُنہٕ پران کِہیٖنۍ۔ رۄبس نِش چھُ یہِ تہِ جُرمٕے، یہِ تہِ چھُ مُجرِم، بلکہِ بوٚڑ مُجرِم چھُ۔ ییٚمہِ مقصد خٲطرٕ دُنیاہس سوٗز، سُہ مقصد چھُنہٕ یہِ انجام دِوان کِہیٖنۍ۔ تہٕ ییٚلہِ اِنسان کُنہِ گۄناہس منٛز مُبتلا گژھِ یا اللہ تعالیٰ سُنٛد کانٛہہ حُکُم پھُٹرایہِ، پتہٕ چھُنہٕ أمِس کِہیٖنۍ گژھان واریاہس کالس۔ أمِس چھُ شیطان ترٛاوان دِلس منٛز، وۄنۍ ما گوٚوُے ژےٚ کینٛہہ؟ کیٛاہ؟ اچھا، یوٗت کال گوٚوُے؟ 6 ؤری گٔیی ژےٚ، 8 ؤری دُہٕلۍ کھاو روزان، کِہیٖنۍ گوٚوُے نہٕ ژےٚ۔ اور یوٗت کال گوٚوُے نٮ۪ماز پرنَسٕے، مٔنٛزۍ آوُے موٗڈا تہٕ پوٚرُتھ۔ کیٛاہ؟ أسۍ چھِ موٗڈَس پٮ۪ٹھ نٮ۪ماز پران۔ أکِس لڑکی گنٛجیوکھ أکِس سۭتۍ رِشتہٕ، کوٗر ٲس دیٖندار، لڑکہٕ اوس بِچور یِہوٚے، مان ژٕ، آزاد مِزاج۔ کورِ کوٚر تٔمِس فون، دوٚپُس، "ژٕ چھُکھا آز نٮ۪ماز پران؟" تٔمۍ دوٚپُس، "یہِ چھُ موٗڈَس پٮ۪ٹھ۔" کَتھ پٮ۪ٹھ؟ اگر موٗڈ آو، پٔر مےٚ نٮ۪ماز۔ موٗڈ آو نہٕ کِہیٖنۍ، نٮ۪ماز پٔر نہٕ کِہیٖنۍ۔ ہاے، ہاے، ہاے۔ موٗڈَس پٮ۪ٹھ کیٛاہ؟ ٹھیٖک چھُ، بہرحال، أمِس چھُنہٕ کِہیٖنۍ گژھان۔ دِل چھُس مطمئن، مےٚ گوٚو نہٕ کِہیٖنۍ۔ کیٛازِ 8 ؤرِین گوٚو نہٕ أمِس کِہیٖنۍ۔ کٔژَن؟ 7 ؤرِین گوٚو نہٕ أمِس کِہیٖنۍ۔ اور بیٚیہِ چھُس کاربار دۄہ کھۄتہٕ دۄہ ہُران۔ یُس یہِ وَنان چھُ، مےٚ گوٚو نہٕ کِہیٖنۍ، یا دِلَس منٛز چھُس خیال، زِ یہِ مت ؤنۍ تَن کِہیٖنۍ، کہِ مےٚ چھُنہٕ گژھان۔ شیطان چھُس دَپان، یہِ ہا چھِ دھمکی۔ کیٛاہ چھِ؟ دھمکِیَن ٲسۍ نہٕ کھوژان۔ دھمکِیَن؟ یہِ چھِ وَنان، مولوی تہِ چھِ وَنان، وغیرہ تہِ چھِ وَنان، ژےٚ کَری نہٕ کِہیٖنۍ پروردگار۔ دَپان، یہِ ہسا اوس وَنان ابو جہل۔ کُس اوس وَنان؟ ابو جہل اوس وَنان، اے محمد صلی اللہ علیہ وسلم، اگر ژٕ پٔزۍ نبی آسہِ ہٮ۪کھ، اگر ژٕ، اور ابو جہل چھُنہٕ ژےٚ نبی مانان کینٛہہ تہِ، بلکہِ ستاوان چھِ تہٕ تنگ چھِ کران۔ ابو جہلس کیٛازِ چھُنہٕ سزا لگان؟ ابو جہلس کیٛازِ چھُنہٕ؟ چون رۄب کیٛازِ چھُنہٕ أمِس پکڑ دکڑ کران؟ کمر کیٛازِ چھُس نہٕ پھُٹراوان؟ اور غربتس منٛز کیٛازِ چھُس نہٕ مُبتلا کران؟ باقین مُصیبتن منٛز أمِس نہٕ کِہیٖنۍ گژھان۔ یوٗتاہ یہِ چٲنۍ مُخالفت کران چھُ، تیوٗتاہ چھُ أمِس زیادٕ زیادٕ میلان۔ صحابہٕ صٲب ٲسۍ منٛگان دُعا، یا بٲری تعالیٰ، ابو جہلس دِ سزا، ابو جہلس دِ سزا۔ تہِ ٲسۍ تِم دُعا منٛگان۔ یا اللہ، چھُ ستاوان چٲنِس محبوٗبس، سٲنِس ٹٲٹھِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حتیٰ کہِ نٮ۪ماز چھُس نہٕ دِوان پرنہٕ خانہ کعبہ کِس آنٛگنس منٛز کینٛہہ۔ یہِ چھُ قرآن پاکس منٛز۔ کتھ منٛز؟ کہِ اگر کُنہِ ساتہٕ یژھِ ہن نٮ۪ماز پرٕنۍ خانہ کعبہ کِس آنٛگنس منٛز، محمد رسول اللہ صلی اللہ علیہ وسلم، ابو جہل اوس دکہٕ دِوان۔ کیٛاہ اوس دِوان؟ نہ، ییٚتٮ۪تھ نہٕ کینٛہہ، نیر، یہِ گوٚو گرِ پرٕنۍ نٮ۪ماز، یور نہٕ کینٛہہ۔ کیٛازِ؟ ژٕ چھُکھ نہٕ سانٮ۪ن معبوٗدن عبادت کران کِہیٖنۍ۔ ژٕ چھُکھ صرف اَکٕے کَتھ وَنان، وحدہ لا شریک، وحدہ۔ یہِ چھُ قرآن پاکس منٛز، ہم سپارِ منٛز۔ کَتھ منٛز؟ أرأيت الذي ينهى عبدا إذا صلى۔ کیٛاہ تۄہہِ وٕچھوا نا سُہ شخص یُس میٲنِس بندے خاصس رُکاوان چھُ، کیٛاہ؟ منع چھُس کران، اذا صلی، ییٚلہِ سُہ نٮ۪ماز پران چھُ۔ بہرحال، صحابہٕ صٲب ٲسۍ منٛگہٕ منٛگ کران، یا اللہ، ابو جہلس دِ سزا۔ پروردگارن کٔر آیت نٲزِل، اے صحابہٕ صٲبو، مہ تنبلیو، کیٛاہ؟ جلد بٲزی مہ کٔرِو کینٛہہ تہِ، تانۍ دِموس مۄہلت۔ ابو جہلس دِمو تانۍ مۄہلت، دِموس ڈیٖل، دِموس، وٕچھو واپس یِیا کِنہٕ نہٕ۔ اگر واپس آو، یہِ کُفُر ترٛووُن، یہِ گُستٲخی ترٛٲوٕن، ایمان اوٚنُن، غلٲمی کٔرٕن اختیار محمد رسول اللہ صلی اللہ علیہ وسلم، نور علی نور، کیٛاہ؟ اور اگر أتھۍ پننہِ، أتھۍ حالتس پٮ۪ٹھ بیوٗٹھ، پرواے چھُنہٕ کینٛہہ، دِموس سزا اِکوٹے۔ کیٛاہ دِموس؟ 100 سُنار کی، ایک لوہار کی۔ اس لیے فرمو اللہ تعالیٰ ہن، تنبلیو نہٕ کینٛہہ۔ انهم يكيدون كيدا وأكيد كيدا فمهل الكافرين أمهلهم رويدا۔ 14 وُہٕرۍ لوٚگُس سزا۔ کیٛاہ؟ 14 وُہٕرۍ لوٚگُس سُہ سزا۔ دوستو، آز گٔے 1450 ؤری۔ ییٚلہِ سزا لوٚگُس تَمہِ وقتہٕ پٮ۪ٹھ یَتھ وقتَس تام چھُ برزخ کِس نارَس منٛز دَزان۔ کَتھ منٛز؟ بدرَس منٛز مورُکھ سُہ۔ پَتہٕ ترٛایَکھ کینٛہہ لاشہِ کیٖرِس منٛز۔ سُہ کیوٗر چھُ تَتٮ۪ن تہِ، مسجدِ عریٖشَس پٔتۍ کِنۍ۔ عریٖش چھِ اَمہِ موٗجوٗب وَنان، تَتٮ۪ن اوسُکھ چھپرٕ بنوومُت، تَتہِ سُہ اوس نا مٲدان، کھُلہٕ مٲدان، لۄکٕٹ پارِ ہنا بنٲوٕکھ۔ تَتٮ۪ن کوٚر قیام رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر صدیق اوس دروازس پٮ۪ٹھ بِہِتھ، باڈی گارڈ، اور ما یی کانٛہہ۔ اور حضرت ٲسۍ راتس دعا منٛگان، اے پروردگار، بڑٕ محنتہٕ سان چھِ مےٚ اکھ مۄٹھ تیار کٔرمٕژ، کُل 313۔ کٔژ؟ 313۔ اورٕ چھُ دُشمن آمُت زبردست تیٲری کٔرِتھ، اور اَسہِ ٲس نہٕ تیٲری کٔرمٕژ کِہیٖنۍ، سُہ گوٚو نا اچانک، سُہ گوٚو اچانک۔ اے پروردگار، اگر یہِ جماعت مغلوب گٔے، کیٛاہ گٔے؟ مغلوب گٔے، اور ہُہ آو غٲلب، یِمو منٛز روزِ نہٕ کٕہٕنۍ۔ اے پروردگار، لن تعبد ابدا، لن تعبد ابدا، یتھ سرزمینس پٮ۪ٹھ یی نہٕ ہرگز تہِ سجدٕ کرنہٕ، نہ کری کانٛہہ عبادت، ییٚلہِ نہٕ روٗدی کانٛہہ۔ بہرحال، پتہٕ گٔے سحرس وحی نٲزِل، سیہزم الجمع ویولون الدبر۔ عنقریب لگہِ یِمن شکست، یِم ژلن، یِم۔ اور منٛگہٕ منٛگہٕ ٲسۍ کران یِتھ کٲٹھۍ، یُس یہِ ردائی مبارک اوس، شانہ مبارکن دۄچھ بر، سُہ اوس پٮ۪وان ؤسۍ۔ کیٛاہ اوس پٮ۪وان؟ کیٛازِ ییٚمہِ ساتہٕ اِنسان چھُنہ اَتھٕ تُلان تھوٚد تہٕ ژادرِ پٲٹھۍ چھُ کھِسکان اُکُن یِکُن۔ ابا بکر صدیق ٲسۍ تھوٚد تُلان، تھاوان ٲسِکھ بیٚیہِ۔ عرض کوٚرُن، بس کٔرِو حض، کیٛاہ؟ یعنی وۄنۍ مہٕ مٔنٛگِو زیادٕ کینٛہہ۔ رۄبن آسہِ بوٗزمُت، رۄبن آسہِ۔ مگر حضرتو کوٚر نہٕ توٚتام بس کینٛہہ، ییٖتِس کالس نہٕ یہِ بشارت آیہِ کہِ بس، اَسہِ مون تُہُنٛد۔ تہٕ ییٚتٮ۪ن سُہ چھپرٕ اوس، چھپرس چھِ عربی پٲٹھۍ وَنان عریٖش۔ کیٛاہ؟ عریٖش۔ تٔتھی بنٲوٕکھ مسجد شریٖف۔ مسجد تھوٚوُکھ ناوٕے مسجد عریٖش۔ وٕنکیٚس چھُ سُہ قصبہٕ۔ کیٛاہ چھُ؟ قصبہٕ۔ اہن حض، قصبہٕ حض چھُ۔ وۄنۍ چھَنہٕ مسجد عریٖشی یوت کینٛہہ، مگر سۄ چھِ واریاہ وسیع۔ ییٖژ یہِ مٔشیٖد، ییٚمہِ کھۄتہٕ ترٛگنہٕ ژۄگنہٕ چھِ بٔڑ مسجد وغیرہ۔ بیٚیہِ چھُ پَتہٕ بازر تہِ وغیرہ ذالِک تہِ۔ تہٕ اَتھ پٔتۍ کِنۍ چھُ کیوٗر، تَتھ منٛز ترٛایَکھ یِم کینٛہہ لاشہٕ۔ ترٛٮ۪ن دۄہَن کوٚر قیام تَتہِ رسول اللہ صلی اللہ علیہ وسلم۔ تَمہِ پَتہٕ ییٚلہِ واپَس چھُ یُن مدینہ طیبہ، 150 کِلوٗمیٖٹر کوٗت؟ گٔے اَتھ کیٖرِس پٮ۪ٹھ۔ اَتہِ کوٚرُکھ آلو یِمَن۔ کیٛاہ؟ آلو۔ ہاں، فلانیا، وٕچھتا وۄنۍ، یہِ بہٕ وَنان اوسُس، تہِ چھا پوٚز کِنہٕ نہٕ؟ ہاں، یہِ بہٕ وَنان اوسُس کہِ عالمِ آخرت چھُ، خۄداے چھُ وحدہ لا شریٖک، مٔرِتھ چھُ دُبارٕ زِندٕ گژھُن، جنت تہٕ جہنم تہِ چھُ۔ أکِس أکِس ہیٚتِکھ دۄن ژۄن ہٕنٛدۍ ناو۔ وٕچھتا وۄنۍ تہِ کِنہٕ نہٕ؟ بوزسا پٔزۍ زور نبی کِنہٕ نہٕ؟ وٕچھتا پننیو أچھو کِنہٕ نہٕ؟ حضرت عمر فاروق ٲسۍ أتھی۔ تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، تُہۍ کَس چھِو آلو کران؟ یِمے موٗدمٕتۍ چھِ، کیٛاہ چھِ؟ فرموس، اے عمر، یِتھ کٲٹھۍ ژٕ چھُکھ میون کلام بوزان، یِتھے کٲٹھۍ چھِ یِم تہِ میون کلام بوزان۔ یِتھ کٲٹھۍ ژٕ چھُکھ میون کلام بوزان، یِتھے کٲٹھۍ یِم تہِ میون کلام بوزان، مگر یِم چھِ عذابس منٛز گرفتار، یِم ہٮ۪کن نہٕ جواب دِتھ کینٛہہ۔ نہ، ییٚلہِ انسان بٮ۪مار آسہِ، خۄدا بچٲیِن، دنٛد دود، کلہٕ دود، تٔمِس چھےٚ کتھ کرٕنۍ، سُہ چھا کران کتھ؟ ژٕ کیٛاہ کتھ؟ سُہ چھُ وٲے وایہِ یوت کران، یُس وۄنۍ تتھ عذابس منٛز آسہِ مُبتلا۔ اللہ برزخ کِس نارس منٛز، کتھ منٛز؟ تٔمِس کیٛاہ گُزرِ تتہِ؟ برزخُک نار۔ اس لیے لوٚگ ابو جہلس سزا 14 وٕہٕرۍ۔ فرعونس تہِ لوٚگ یِہوٚے دھوکہٕ۔ کٔمِس؟ فرعونس۔ فرعون اوس ونان، اے موسیٰ علیہ السلام، اگر ژٕ خۄداے سُنٛد پٔزۍ زور نبی آسٮ۪کھ، اور فرعون چھُنہٕ چٲنۍ نبوت تسلیٖم کران کینٛہہ، ژےٚ چھُے نہٕ سُہ نبی مانان کینٛہہ، رسوٗل مانان کِہیٖنۍ، بلکہِ ژےٚ چھُے سُہ ایٖزا دِوان، تیٚلہِ کیٛازِ چھُنہٕ فرعونس سزا دِوان رب العالمین؟ ربن فرموو تتہِ تہِ، مہ ؤنِوس تام کِہیٖنۍ۔ کیٛاہ؟ دِموس پتہٕ سزا اِکوٹے۔ واریاہ ؤری گٔے، لوٚگ تٔمِس سزا بحرِ قلزمس منٛز۔ کتھ منٛز؟ ییٚمہِ ساتہٕ تٔمِس سزا لوٚگ، ییٚلہِ ملک الموت علیہ السلام آو روح کڑنہٕ خٲطرٕ، وٕچھ تٔمۍ ملٲیِک۔ کیٛاہ وٕچھِن؟ أتی توٚرُس فِکرِ کہِ میون جان کڑن یِم۔ تَمہِ ساتہٕ پوٚر تٔمۍ کلمہٕ، یہِ چھُ قرآن پاکس منٛز۔ تَمہِ ساتہٕ پوٚر تٔمۍ، مگر تُہُنٛد کلمہٕ پرُن گوٚو نہٕ قبوٗل کینٛہہ۔ قرآن پاکن کیٛاہ فرموو؟ حتى إذا أدركه الغرق قال آمنت أنه لا إله إلا الذي آمنت به بنو إسرائيل وأنا من المسلمين۔ میون ایمان تٔمِس معبودِ برحقس، یُس بنی اسرائیلن ہُنٛد رب چھُ، وحدہ لا شریک وحدہ، وانا من المسلمین، بہٕ چھُس فرمان بردار۔ کیٛاہ چھُس؟ فرمان بردار۔ أمِس دیُت جواب پروردگارن، آلآن وقد عصیت قبل وکنت من المفسدین۔ اچھا، وۄنۍ پیوٚکھا پایس؟ کیٛاہ؟ یہِ کَروس کٲشُر ترجمہٕ۔ آلآن، وۄنۍ پیوٚکھا پایس؟ وقد عصیت قبل، اَمہِ برونٛٹھ کٔرِتھ ژےٚ نافرمٲنی سٮ۪ٹھاہ۔ وکنت من المفسدین، بیٚیہِ اوسُکھ فسٲدۍ، فساد اوسُکھ مچاوان۔ بنی اسرائیلن ہٕنٛدۍ یِم لۄکٕٹۍ معصوٗم بچہِ مٲرِتھکھ ساسن منٛز، کانٛہہ انصاف آوُے نہٕ کِہیٖنۍ۔ اس لیے بہٕ بچاوتھ نہٕ ژٕ کِہیٖنۍ، آز چھُے مَرُن، ژےٚ بچایی نہٕ حض کٕہٕنۍ۔ یِم بچایہِ ہنس، تِم ٲسۍ تَمہِ برونٛٹھٕے پھٔٹمٕتۍ۔ تِم ٲسۍ، ہاں، بچایہِ حض فوج لشکر، تِم پھٔٹۍ نا تٔتھۍ منٛز سٲری۔ مےٚ ؤنۍ تو، ییٚلہِ سہلابس منٛز پھٹن، کُس کَس بچایہِ؟ ییٚلہِ نہٕ پانہٕ بچو، بیٚیِس کیٛاہ بچایہِ؟ اس لیے رۄبن فرمووُس کہِ یُس ژےٚ کلمہٕ پرُن چھُ، یہِ تہِ چھُنہٕ قبوٗل کینٛہہ۔ یہِ گوٚو وٕچھِتھ پرُن کلمہٕ، کیٛاہ؟ وٕچھِتھ۔ اور کلمہٕ چھُ پرُن وٕچھنَے، تَتھ چھِ وَنان ایمان بالغیب۔ فَالْيَوْمَ نُنَجِّيكَ بِبَدَنِكَ لِتَكُونَ لِمَنْ خَلْفَكَ آيَةً۔ آز بچاو بہٕ چٲنۍ باڈی۔ کیٛاہ بچاو بہٕ چٲنۍ؟ یعنی زِندٕ روزکھ نہٕ کینٛہہ، مرکھ آبس منٛز۔ البتہ چون یہِ جسم چھُ، یہِ کھیٚیہِ نہٕ کٕہٕنۍ جانور، یہِ تھاوو محفوٗظ۔ باقٕے نٮ۪نٛگلٲے سمندری جانورو۔ نہ حض، تتہِ آسن خبر کم کم بلایہِ، مگرمچھ آسن، خبر کم، تِمو مُژرٲے ٲس تہٕ گُرۍ تہِ کھیٚیہِ ہٮ۪کھ تہٕ انسان تہِ کھیٚیِکھ، ماز سورُے ہٮ۪تھ، سامان وامان ہٮ۪تھ۔ یہِ تھوٚو رۄبن موٗجوٗدٕے، کٲنٛسے مگرمچھس دیُتُن نہٕ کھٮ۪نہٕ کینٛہہ تہِ۔ یہِ روٗد آبس پٮ۪ٹھ پکان۔ کیٛاہ روٗد؟ واریاہس کالس۔ تمہِ پتہٕ کھٲلِکھ تٕہٕنٛز لاش۔ تہٕ رۄبن فرموو، "فَالْيَوْمَ نُنَجِّيكَ بِبَدَنِكَ"، آز بچاوو أسۍ چٲنۍ باڈی، چون جسم۔ کمہِ خٲطرٕ؟ "لِتَكُونَ لِمَنْ خَلْفَكَ آيَةً"، تاکہِ یِم ژےٚ پتہٕ دُنیاہس یِن لُکھ، تِمن روزِ عبرت برونٛٹھ کُن۔ کیٛاہ روزِ؟ معلوم سپدیو، پروردگار چھُنہٕ فوراً سزا دِوان کینٛہہ، پکڑ دکڑ کران کینٛہہ۔ توے موٗجوٗب چھُ ونان کہ اللہ کے دربار میں دیر تو ہو سکتی ہے، بلکہ ہوتی ہے، بلکہ ہوتی ہے۔ لیکن اندھیر نہیں۔ کیا؟ اندھیر نہیں۔ سُہ چھُ سورُے وٕچھان، کُس کیٛاہ چھُ کران۔ یہِ چھُ شیطان دھوکہٕ دِوان اِنسانَس۔ معلوم سپدیو، خۄدا بچٲیِن، اگر کانٛہہ اِنسان نافرمٲنی کران آسہِ، پتہٕ آسہِ نہٕ أمِس کِہیٖنۍ گژھان، بلکہِ نوازان آسٮ۪س پروردگار۔ یہِ چھُ ڈیٖل تٔمِس، کیٛاہ؟ یہِ چھُ مۄہلت تٔمِس۔ رب العالمین چھُنہٕ تٕہنٛدٮ۪ن گۄناہن رٲضی کینٛہہ۔ گۄناہن آسیا کانٛہہ رٲضی؟ مول نَے رٲضی چھُنہٕ، نافرمٲنی، خۄداے کَتہِ آسہِ رٲضی؟ ناراضی۔ بیٚیہِ چھُ کُنہِ ساتہٕ دھوکہٕ دِوان سُہ نیکوکارس۔ کٔمِس دِوان دھوکہٕ؟ نیکوکارس دھوکہٕ دِوان شیطان۔ ہتا ژٕ چھُکھ نیکوکار، ژےٚ چھُے ڈیکس نشانہٕ توٚرمُت سجدٕ کٔرۍ کٔرۍ، اور ہُہ چون ہُہ برادر تہٕ ہمساے، سُہ زانہِ نہٕ مٔشیٖد ہُنٛد دروازٕ تہِ۔ وٕچھ کاربار کیُتھ چھُس چلان، کاربار کیُتھ چھُس چلان۔ ہاں، وٕچھ اوترٕ گوس نیٚچوٗ سِلیکٹ تہِ۔ چھا، کھورس چھُس نہٕ کوٚنٛڈ تہِ اژان کینٛہہ۔ ژےٚ چھُے اَکہِ دۄہ آسان نٔزٕل تہٕ بیٚیہِ دۄہ چھُے آسان کلہٕ دود۔ اور زیادٕ کاربٲری ترقیات چھُکھ نہٕ کران ژٕ کِہیٖنۍ۔ تہٕ جناب، پتہٕ یِم چانہِ یِم نٮ۪مازٕ گٔے کوٚت؟ یعنی اَمیُک معنی گوٚو، یہِ چھُ أمِس شیطان ترٛاوان وسواس، شاید ژےٚ چھُے نہٕ نعوذ باللہ میلن وول کِہیٖنۍ۔ یہِ چھُ شیطان أمِس دھوکہٕ دِوان۔ اَتھ چھُ اصوٗل، اللہ تعالیٰ فرماوان، بہٕ کرٕ نہٕ ایمان وٲلۍ سٕنٛز کانٛہہ عمل ضایع کینٛہہ۔ سورُے چھُس موٗجوٗد، سورُے چھُس۔ البتہ پٔہر پتہٕ پٔہر دِمس نہٕ انعام کینٛہہ، دِموس پتہٕ اِکوٹے۔ دُنیاہس منٛز چھُ ڈوزر وول کٲم کران گٲنٛٹہٕ حساب۔ کیٛاہ کران؟ گٲنٛٹہٕ حساب۔ چھُنہٕ حض؟ تٔمِس چھِنہ دَپان، ہے وۄستا، گٲنٛٹس کیٛاہ ہیٚکھ؟ دوٚپُن، بہٕ ہٮ۪مے 1200 رۄپیہِ گٲنٛٹس یا 1000 رۄپیہِ۔ گوٚو، أمِس چھُنہٕ دۄہ حساب، أمِس چھُ گٲنٛٹہٕ حساب۔ کیٛازِ کٲنٛسہِ چھِ آسان کٲم تِژھٕے کمٕے۔ بہرحال، أمۍ کٔر کینٛہہ گٲنٛٹہٕ کٲم تہٕ نِیَن پونٛسہٕ تہٕ درٛاو۔ یہِ پرٛارناوو نہ رٮ۪تس، ؤریَس پرٛارناوو نہ۔ یہِ چھُ گٲنٛٹہٕ حساب کٲم کران۔ موٚزوٗرۍ کران چھِ موٚزوٗرۍ دۄہ حساب۔ کیٛاہ؟ دۄہ حساب۔ ترٛٮ۪ن دۄہن کٔرٕن موٚزوٗرۍ، ژورن دۄہن، پتہٕ دوٚپنس، "وَلہٕ حض، دِ حض۔" ہُمۍ تہِ مۄکلٲو کٲم، 3-4 دۄہ ٲس کٲم، 5 دۄہ، 10 دۄہ تہِ ہیٚکہِ ٲسِتھ۔ نِیِن 10 دۄہن ہٕنٛدۍ پونٛسہٕ تہٕ گوٚو خۄدایس حوالہٕ۔ مُلٲزمن چھِ ریٚتۍ تران تنخواہ۔ کۭتۍ کٲلۍ؟ ریٚتۍ۔ سرکٲرۍ ٲسۍتن یا پرٛایویٹ ٲسۍتن۔ وۄنۍ زن ژھانٛڈِ کانٛہہ سرکٲرۍ مُلٲزِم دَہے دۄہہِ تنخواہ۔ کیٛاہ ژھانٛڈِ؟ دَہے دۄہہِ۔ گوٚو ڈایریکٹرس اگادِ، مےٚ دِیِو تنخواہ، یا ووٚنُن HOD یَس، درخواست دِتُن۔ دِم سا۔ اگر زیادٕ شور کَرِ، دَپنَس، "ہے، ژےٚ چھیا خٲرٕے؟ ژٕ کَم کلام چھُکھ کران؟ ہے، مےٚ کٔر 10 دۄہَن کٲم۔" دوٚپُن، "10 دۄہَن کٔرٕتھ کٲم، مگر ییٚلہِ رٮ۪تھ مۄکلہِ، پَتہٕ دِموے رٮ۪تُک اِکوَٹَے۔" یِتھَے کٲٹھۍ چھُ سکوٗلَن منٛز، ادارن منٛز، تعلیمی ادارن منٛز، تتہِ چھِ انعامات تقسیٖم کران، تتہِ چھِ رِزلٹ ونان وُہٕرۍ۔ کیٛاہ؟ أتی چھِ لگان پتہ فیل کُس چھُ تہٕ پاس کُس چھُ۔ کالہٕ پگاہ ونن نہٕ رِزلٹ کینٛہہ۔ تمے ساتہٕ چھُ ننان پوزیشن ہولڈر کُس چھُ، تٔمِس چھِ یِوان انعامات دِنہٕ۔ گوٚو امیُک معنی کہِ امیُک نتیٖجہٕ درٛاو وُہٕرۍ۔ کیٛاہ درٛاو؟ سرکٲرۍ مُلٲزِم سُنٛد نتیٖجہٕ درٛاو ریٚتۍ۔ واریاہ سرکٲرۍ مُلٲزِم چھِ سٮ۪ٹھاہ دیانت دار آسان، امانت دار آسان۔ تِم چھِ بڑٕ دیانت دٲری سان کٲم کران۔ ڈپارٹمنٹس چھِ ہیٚرِ پٮ۪ٹھ بۄن تام پتہ آسان، کِنہٕ چھُ کیٛاہ؟ کھٔٹِتھ ما روزِ؟ تِمن چھِ پتہ، یہِ چھُ بڑٕ امانت دار، دیانت دار۔ وۄنۍ چھِ أمِس حوصلہٕ افزٲیی کرٕنۍ۔ اکھ گوٚو زبٲنۍ ووٚنہس کُنہِ ساتہٕ، "اہن حظ آ، ژٕ چھُکھ امانت دار۔" بیٛاکھ گوٚو، یہِ گژھِ سارنٕے پتہ لگٕنۍ۔ تَمہِ خٲطرٕ چھِ محفل پٮ۪وان منعقد کرٕنۍ، مجلس، فنکشن اکھ پٮ۪وان مناوٕنۍ۔ ییٚلہِ یہِ رِٹایر گژھِ، کیٛاہ گژھِ؟ اَتہِ چھِ أمِس ایوارڈ دِوان، اَتہِ چھِ أمِس یہِ حظ یہِ حوصلہٕ افزٲیی گژھان، أمِس چھِ کینٛہہ سرٹیفکیٹ تہِ دِوان علاوٕ۔ باقین مُلٲزمن چھِ یِوان ترغیب دِنہٕ، وٕچھِو سا، ییٚمۍ صاحبن کِتھ کٲٹھۍ دِژ کٲم انجام۔ پروردگارس چھُ پوٗرٕ زندگی ہُنٛد انعام دیُن۔ کیٛاہ؟ سُہ دِیہِ ہفتہٕ پتہٕ ہفتہٕ۔ فرمووُکھ، اے میانہِ بندٕ، ییٚلہِ ژٕ کٲم مۄکلایکھ، کیٛاہ؟ یہِ نہ چھے ڈوزر وٲلۍ سٕنٛز کٲم کینٛہہ، یہِ چھَنہٕ مٔزوٗر سٕنٛز کٲم کینٛہہ۔ ہفتس کرِ سُہ مٔزوٗرۍ، یہِ چھَنہٕ مُلٲزمہٕ سٕنٛز کٲم کینٛہہ، یہِ چھُنہٕ ؤریُک رِزلٹ کینٛہہ، چانہِ زندگی ہُنٛد نچوڑ، چانہِ زندگی ہُنٛد رِزلٹ چھُ یہِ۔ اور تَمہِ ساتہٕ دِمو أسۍ سورُے، تَمہِ ساتہٕ دِمو أسۍ تِم انعامات ییٚمیُک نہٕ تصوُرٕے چھُ۔ لہذا تھوٚوُکھ تَمِچ گٔر مُقرر کٔرِتھ مَرُن۔ کیٛاہ؟ مَرُن۔ ییٚلہِ اِنسان مَران چھُ، أمِس چھُ ملٲیِک یِوان زُو کَڑنہٕ خٲطرٕ۔ ملکُ الموت چھُ تِمن زیُٹھ، باقٕے چھِ تٔمِس ماتحت۔ گۄڈٕ چھِ یِوان ماتحت أمِس نِش، تِم چھِ بناوان لایِن ییٚمہِ اَندٕ ییٚمہِ اَندٕ، یہِ چھُ حدیث پاکس منٛز۔ پتہٕ چھُس بشارت دِوان، مرحبا کران، وۄتھ پکھ، نیر سا وۄنۍ، کر تیٲری۔ کیٛاہ کر؟ تیٲریُک معنی گوٚو نہٕ کہِ وۄنۍ تُل ژٕ بیگ سۭتۍ، بیٚیہِ تُل اٹیچی۔ سُہ کتہِ تُلہِ اٹیچی؟ امیُک معنی گوٚو ذہنی اعتبار روز ژٕ تیار۔ کیٛاہ روز؟ ژےٚ چھُے وۄنۍ ییٚمہِ دُنیا منٛز نیرُن۔ یہِ چھُ سُہ سفر، امہِ منٛز یی نہٕ واپس زانٛہہ۔ کیٛاہ؟ دنیا سے گزرنا سفر ایسا ہے کہاں کا۔ بہرحال، نیرُن چھُس دُنیا منٛز۔ پتہٕ چھُ ملک الموت علیہ الصلوۃ والسلام بڑٕ اکرام احترام چھُ أمِس کران، پتہٕ چھُ شاندس پٮ۪ٹھ بیٚہوان، کنس تل چھُس ونان کہِ بہٕ سوٗزُس رب العالمینن ژےٚ نِش، پانے آس نہٕ کینٛہہ۔ کیٛاہ؟ کِنہٕ پانے یی سُہ؟ نہ، پانے کتہِ یی؟ تٔمِس چھُ رب العالمین سوزان، کوٚتتھ گژھکھ آز؟ بہٕ چھُس رب العالمینن سوٗزمُت ژےٚ نِش، اے خۄداے سٕنٛدۍ نیک بندٕ، رب العالمینن چھے سلام سوٗزمٕژ۔ کیٛاہ چھےٚ سوٗزمٕژ؟ کیٛاہ خوش نصیٖبی آسہِ تٔمِس بندس، ییٚمِس سلام سوزِ کُس؟ رسول اکرم صلی اللہ علیہ وسلم۔ حضرت مولانا عبداللہ درخواستی رحمۃ اللہ علیہ، تِم گٔیے ہجرت کٔرِتھ، گٔے مدینہ طیبہ۔ کوٚت گٔے؟ مدینہ طیبہ۔ دوٚپُکھ، ہے، بہٕ یِمہٕ نہٕ وۄنۍ واپس۔ کینٛہہ کالا گوٚو، تِم آے واپس۔ لُکو دوٚپُکھ، ژٕ کیٛازِ آکھ واپس؟ تِمن دوٚپُن، ہے، آس واپس۔ تِمن ووٚنُن نہٕ راز کینٛہہ۔ پتہٕ گٔے حضرت مولانا عطا اللہ شاہ بخاری رحمۃ اللہ سمکھٕنۍ۔ تِمن سۭتۍ کوٚرُن مُلاقات۔ تِمو فرموس، مولانا، ژٕ درٛایوکھ ییٚتہِ ہجرت کٔرِتھ، دوٚپُتھ، وۄنۍ یِمہٕ نہٕ واپس زانٛہہ۔ ژٕ کیٛازِ آکھ واپس؟ دوٚپُس، ہے، مےٚ اوس نہٕ واپس یُن کینٛہہ، بہٕ سوٗزہوس۔ کیٛاہ؟ مےٚ آو حُکُم، ژٕ گژھ واپس۔ مےٚ ہسا گوٚو دیٖدار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو فرموو، عبداللہ، ژٕ گژھ واپس۔ کیٛاہ گژھ؟ واپس گژھ ژٕ پننِس مُلکس۔ ییٚتہِ چھَنہٕ چٲنۍ مدیٖنس منٛز ضروٗرت کینٛہہ۔ ییٚتہِ چھِ کٲم گژھان، ژٕ کر پننِسٕے علاقس منٛز کٲم۔ اور دوٚیِم پیغام فرمووس، تتہِ چھُے میون گوٚبُر، میرا بیٹا، میرا سید عطا اللہ بخاری، تٔمِس ؤنۍ زِ میٲنۍ سلام۔ کیٛاہ ؤنۍ زٮ۪س؟ بعد السلام ؤنۍ زٮ۪س، بہٕ چھُسے ژےٚ دُعا کران، کیٛازِ ژٕ چھُکھ ختمِ نبوتٕچ کٲم کران۔ بہرحال، ییٚلہِ حضرت مولانا عبداللہ درخواستی وٲتۍ حضرت شاہ صٲبس نِش، سُہ چھُ چارپایہِ پٮ۪ٹھ بِہِتھ اور ضعیف العمر تہِ اوس گوٚمُت۔ وۄنۍ ییٚلہِ أمۍ لوگ أمِس یہِ وَنُن واقعہ کِتھ کٲٹھۍ کیٛاہ، أتھۍ سۭتۍ ووٚننَس، حضرت، یہِ بشارت تہِ آیوٕ تۄہہِ، حضرتو چھُ سوٗزمُت تۄہہِ سلام، بعد سلام فرموو، أسۍ چھِ ژےٚ دُعا کران۔ تٔمۍ دوٚپُس، دوٚپنَس، مولانا، آقا نے میرا نام لیا؟ آقا نے میرا؟ دوٚپنَس، جی، آپ کا نام لیا۔ أمِس گٔے یِژھ کیفیت طٲری، یہِ گوٚو چارپایہِ پٮ۪ٹھ بۄن۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ أمِس گٔے کپکپی طٲری۔ پتہٕ دوٚپنَس، دوٚیمہِ لٹہِ چھُس پرٛژھان، آقا نے میرا نام لیا؟ دوٚپنَس، جی، میرا نام لیا؟ جی۔ گوٚو یہِ بۄن۔ کیٛاہ گوٚو؟ کیٛازِ؟ أمۍ دوٚپ، ہے، کتہِ بہٕ تہٕ کتہِ حضوٗرِ پاک صلی اللہ علیہ وسلم۔ حضرت ابی ابن کعب رضی اللہ تعالیٰ عنہ، یِم ٲسۍ قاری قرآن۔ کیٛاہ ٲسۍ؟ قاری قرآن۔ زبردست آواز، بہتریٖن، سبحان اللہ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ آے مسجد پاکس منٛز، رمضانس منٛز۔ کتھ منٛز؟ رمضان۔ تِمو وٕچھ ییٚتٮ۪ن زٕ ژور نفر تراویح پران، ہوٚتٮ۪ن زٕ ترٛےٚ نفر، ہوٚتٮ۪ن کُنُے زوٚن اکھ اکھ، ہوٚتٮ۪ن جورا۔ تِمو ووٚن صاحب صٲبن، فرمووُکھ، کیٛاہ بہتر گژھِ ہے کہِ اَکٕے جماعتھا کرو، کیٛاہ کرو؟ اَکٕے جماعت۔ ہوٚتٮ۪ن چھِ ترٛےٚ ژور نفر پران، ہوٚتٮ۪ن چھُ اکھ امام تہٕ زٕ چھِس مُقتدی، ییٚتٮ۪ن چھُ بیٛاکھ امام، أمۍ چھِ نفر زٕ ژور رٔٹمٕتۍ۔ أسۍ کیٛازِ سَمو نہٕ سٲری اِکوَٹَے، اَکٕے امام پکناوُن برونٛٹھ کُن، دَپوس، یہِ ژٕ نماز پرناو؟ دوٚپُس، نہ حظ، اگر تۄہہِ یی چھُو باسان مُنٲسِب تہٕ بسم اللہ۔ اس لیے دوٚپُکھ، ہے، ؤنِو سا، امام کُس بناوُن؟ امام گوٚو قاری صاحب، حضرت ابی ابن کعب۔ فرموس، پکھ سا برونٛٹھ کُن، کھس سا ہیوٚر۔ کیٛاہ کھس؟ کھس سا۔ محرابس منٛز تہٕ پرنو تٔمۍ تراویح۔ اَمہِ سۭتۍ چھُ اَکہِ دۄہ فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم، فرموس، ابی ابن کعب، عرض کوٚرُن، کیٛاہ حظ؟ فرموہس، ژٕ بوزناو مےٚ قرآنِ مجیٖد۔ کیٛاہ بوزناو؟ قرآنِ مجیٖد۔ یعنی ژٕ پَر، بہٕ بوزٕ۔ تٔمۍ کوٚر عرض، حضرت، بہٕ کیٛاہ پَرٕ تۄہہِ برونٛٹھ کِنۍ؟ بہٕ کیٛاہ پَرٕ تۄہہِ؟ برونٛٹھ کِنۍ۔ تۄہہِ چھُو قرآنِ پاک نٲزِل گژھان، نٲزِل تہِ چھُ گوٚمُت۔ بہٕ چھُس اُمتی، بہٕ کیٛاہ؟ فرموس نہ، ژےٚ چھُے بوزناوُن تہٕ بہٕ بوزَے۔ بہٕ؟ بوزٕ۔ حُکُم چھُ یِہوٚے۔ عرض کوٚرُن، کٔمۍ حظ فرموو؟ کٔمۍ دیُت حُکُم؟ فرموس، اللہ تعالیٰ ہن فرموو۔ کیٛاہ؟ اللہ تعالیٰ ہن فرموو۔ عرض کوٚرُن، آللہ سمانی، کیٛاہ پروردگارن ہیوٚتھا میون ناو؟ فرموس، آ۔ بس گوٚو گِریہِ طٲری أتھۍ پٮ۪ٹھ۔ کیٛاہ پروردگارن ہیوٚتھا میون ناو؟ تِمو ووٚن نا ابی ابن کعبس ووٚن، ژٕ کیٛاہ کر؟ تُہُنٛد قرآنِ پاک بوزناو۔ بہرحال گۄڈٕ گٔیَس کیفیت طٲری تہٕ بس چھُ واتان۔ پتہٕ بوزنووُن قرآنِ پاک۔ پتہٕ کیٛاہ بوزنووُن؟ سورہ نساء۔ تہٕ بہرحال، ملٲیِک چھِ یِوان أمِس مرن وٲلِس کنس تل ونان، رب العالمینن سوٗزٕے سلام۔ اجتماعی سلام تہِ کرِ پروردگار۔ یہِ چھُ سورہ یاسینس منٛز، سلام قولا من رب رحیم۔ پتہٕ چھُ سُہ آیت پران أمِس کنس منٛز، یا ایتها النفس المطمئنة ارجعی الی ربک راضیة مرضیة فادخلی فی عبادی وادخلی جنتی۔ اللہ، اے اطمینان والے نفس، کیٛاہ؟ ارجعی الی ربک، گژھ واپس پننِس رۄبس نِش۔ آمُت تہِ اوسُکھ تورے، گژھ واپس توٗرۍ۔ یہِ نہٕ کینٛہہ گژھ، گژھ واپس۔ کیٛاہ؟ اگر گژھُے یوت آسہِ، تیٚلہِ آسہِ ہے اذهبی۔ کیٛاہ؟ ارجعی الی ربک، نیر گژھ رۄبس نِش۔ راضیة مرضیة، ژٕ اوسُکھ تٔمِس رٲضی تہٕ سُہ چھُے ژےٚ رٲضی۔ ژٕ اوسُکھ تٔمِس رٲضی، ژٕ اوسُکھ تٔہنٛدِس دیٖنس رٲضی، تٔہنٛدٮ۪ن احکاماتن پٮ۪ٹھ رٲضی۔ یہِ حُکُم دیُتنَے تہِ کوٚرُتھ۔ فرمونَے نمازن ہٕنٛز کر پابندی، سۄ تہِ کٔرٕتھ۔ تلاوت کر، سۄ تہِ کٔرٕتھ۔ قربان دِ، سُہ تہِ کوٚرُتھ۔ زکوٰۃ عُشُر دِ، سُہ تہِ دیُتُتھ۔ روزدر روز، سُہ تہِ دیُتُتھ۔ تمام احکامات مٲنِتھ پروردگار سٕنٛدۍ۔ ژٕ اوسُکھ رٲضی تٔہنٛدِس دیٖنس، توے اوس پران، رضینا باللہ تعالی ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا۔ اور سُہ چھُے ژےٚ رٲضی۔ کیٛاہ چھُے؟ فادخلی فی عبادی وادخلی جنتی۔ رۄب چھُے فرمان، گژھ آس میانٮ۪ن خاص بندن منٛز۔ کٕمن منٛز؟ گژھ جنتس۔ کیٛاہ گژھ؟ اللہ، ابداً ابد۔ وۄنۍ کیٛاہ، بلے أمِس سٲری دٲدۍ۔ نہ چھُس شُگر دوا کھیوٚن، نہ چھُس تھایرایڈُک دوا کھیوٚن، نہ کرنس انجیکشن، نہ کھسٮ۪س تپھ، نہ یِیَس ژاس، نہ چھُس انہیلر دیُن، بوٗزوا؟ نہ چھُس انجیکشن کرٕنۍ، نہ چھُس بلڈ پریشر چیک کرُن۔ تمام دٲدۍ گٔے ختم اَمے ساتہٕ۔ کیٛاہ گٔے؟ بس، اُہُنٛد جسم دوٚپُکھ، کٔرِو سا سُپرد خاک۔ ابداً ابدا۔ زیوٗن نا کِنہٕ نہٕ؟ کوتاہ زیوٗنُن؟ تیوٗتاہ زیوٗنُن یَتھ نہٕ کانٛہہ اندازَے چھُ۔ کوتاہ خۄش نصیٖب آسہِ یہِ۔ اَمے ساتہٕ فرمووہَس کہِ وۄنۍ کیٛاہ دیُتُے اللہ تعالیٰ ہَن ژےٚ تَمیُک بدلہٕ؟ پَنٕنۍ رضامندی تہٕ جنت۔ ییٚلہِ جنتَس اَژِ، وُنہِ چھُ تور اَژنَے، فی الحال تھوٚوُکھ برزخَس منٛز۔ کَتھ منٛز؟ سُہ چھُ ویٹِنٛگ روٗم جنتُک۔ کَمیُک؟ Waiting room. اَسہِ چھُنہ آسان، جہازَس منٛز چھُ آسان بِزنِس کلاس۔ کیٛاہ؟ سُہ چھُ آسان برونٛٹھ کَنۍ۔ باقیَن چھِنہٕ ہُمَن پرٛژھنٕے۔ بِزنِس کلاس والٮ۪ن چھِ دَپان، جوٗس چھَکھا کِنہٕ کیٛاہ چھَکھ؟ چاے چھَکھ؟ پَتہٕ ییٚلہِ پرٛارُن پیٚیہِ جہازَس، پَتہٕ چھِ گژھان لانچَس منٛز۔ کَتھ منٛز؟ لانچ۔ تَتہِ چھِ تِمَے یوت ایلاوُڈ، تِمنٕے یوت، عوامَس ترٛایَن نہٕ۔ سیوٚدُے کَتھا چھِ۔ تٔمۍ چھِ آسان پونٛسہٕ تہِ بٔرۍمٕتۍ تِتھی، اس لیے چھُس جایہِ جایہِ آسان اکرام احترام۔ بہرحال، فرمووس کہِ نیر سا، اَژھ جنتس، فی الحال چھُ ویٹِنٛگ روٗمَس منٛز۔ اکھ مکان کوتاہ بوٚڑ آسہِ؟ دوٚپُکھ، 12,000 آسن تتھ دروازٕ۔ کٔژ؟ 12,000۔ گٔنٛزرٲوتو۔ گۄڈٕ لگٮ۪س خبر کوتاہ کال گٔنٛزراونس۔ چھُنہ؟ دُنیہُک مکان بنووُن، خاک گٔیِس۔ کیٛاہ گٔیِس؟ سٲرسٕے زندگی کٔرِن زٕے کامہِ۔ اَسہِ کٲشرٮ۪ن ییٚلہِ دولت چھُ پروردگار دِوان، سُہ چھُ لگان دۄن کامٮ۪ن۔ کٔژَن؟ نمبر 1 مکان بناوُن، نمبر 2 خاندر کرُن۔ کیٛاہ کرُن؟ چلو، مکانس توتہِ آرام کران، خاندرس کیٛاہ کوٚرُن؟ اوٚڑ نیوٗ ڈیکوریشن والیو، اوٚڑ نیوٗ ویٖڈیو والیو، چھا؟ اوٚڑ نیوٗ کٕمو تام والیو تہٕ مۄکلیو سورُے۔ 40-50 لَچھ گٔے أتھۍ سۭتۍ۔ بہرحال، أمِس چھُ وَنان، یا ایتها النفس المطمئنہ۔ اگر أمۍ نافرمٲنی کٔرمٕژ آسہِ، کیٛاہ؟ خۄدایَن نجات۔ کِہیٖنۍ کوٚرُس نہٕ پروردگارن توٚتام۔ وۄنۍ ووت أمِس مرنُک وقت۔ کیٛاہ ووتُس؟ مرنُک وقت ووت، آو ملک الموت علیہ السلام۔ گۄڈٕ سوٗزِن ہُم کارِندٕ، مگر شکل چھِ بدل۔ کیٛاہ چھِ؟ شکل کیٛاہ چھِ؟ خطرناک شکل چھِ۔ ٲسہٕ کِنۍ چھُ نار نیران، دَنٛد چھِ نٮ۪بر کُن، جتھ چھِ ییٖژاہ، کَلہٕ چھُ خبر کوتاہ بوٚڑ، أچھ چھِ یِژھ یِژھ نوٚے نوٚے چھِ کران۔ بس یِوان أمِس برونٛٹھ کَنہِ۔ کیٛاہ؟ قرآن پاکس منٛز چھُ، اخرجوا انفسکم الیوم تجزون عذاب الہون بما کنتم تقولون علی اللہ غیر الحق وکنتم عن آیاتی تستکبرون۔ چل، جان نکال، جان کر حوالہٕ اَسہِ روح۔ مگر روح چھُنہٕ مانان نیرُن کِہیٖنۍ۔ کیٛاہ؟ قرآن پاکن فرموو، یضربون وجوہہم وادبارہم۔ یِم ملٲیِک چھِ أمِس چپٲز ترٛاوان۔ کیٛاہ چھِس ترٛاوان؟ خطرناک چپٲز ترٛاوان أمِس۔ پِٹٲے چھِس کران، لَتہٕ چھِس لگاوان شانن۔ مجبوٗرن چھُ روحس پٮ۪وان کیٛاہ؟ نیرُن۔ کوٚڑُکھ روح نٮ۪بر، کھینچ کے، اور ٹاٹھ چھُکھ سۭتۍ۔ کیٛاہ؟ بدبوٗدار ٹاٹھ چھُکھ سۭتۍ، أتھۍ ٹاٹس منٛز بوٚرُکھ یہِ۔ نیوٗ ملٲیکو، دِژہَس تھپھ تہٕ گٔے ہٮ۪تھ۔ وۄنۍ کھاجوکھ ہیوٚر کُن آسمانس کُن، مگر تتہِ چھُنہٕ دروازے یَلہٕ، تتہِ چھُنہٕ۔ لا تفتح لهم ابواب السماء۔ یہِ کھسہِ ہے ہیوٚر، مگر دروازٕ چھُ بنٛد، وۄنۍ کیٛاہ بنٮ۪س؟ اس لیے دیُتُکھ نہٕ أمِس ہیوٚر کھسنَے، یہِ دیُتُکھ اوٗرۍ دٲرِتھ فضاہَس منٛز۔ کَتھ منٛز؟ چھِ أمِس ٹھِلَن گِنٛدان شیاطیٖن۔ دیُتُکھ دٲرِتھ اوٗرۍ۔ یہِ گوٚو بۄن برزخس منٛز۔ کَتھ منٛز؟ برزخ چھُ بۄنہٕ۔ برزخ، تَتھ وَنان سجیٖن۔ کیٛاہ؟ لوگ أتی تاونَس۔ کوٚس مۄکلایَس کِہیٖنۍ۔ اَتہِ دوٚپ، افسوس، آہا، مےٚ کیٛازِ کٔر نہٕ ٲخرتٕچ تیٲری؟ بہٕ اوسُس صرف دُنیہٕچ تیٲری کران۔ ییٖتِس کالس زندگی گٔے ختم۔ یُس مےٚ آیہِ کریم پوٚر، اتھ منٛز چھُ اللہ تعالیٰ فرماوان، یا ایھا الناس، اے دُنیہٕکیو انسانو، اتھ چھُ ونان خطاب عام۔ کیٛاہ؟ عام گوٚو یتھ منٛز سورُے عوام یی، ماننے والے تہِ تہٕ نہ ماننے والے تہِ۔ یا ایھا الناس، اے دُنیہٕکیو لوٗکو، ان وعد اللہ حق، بے شک تہٕ پٔزۍ پٲٹھۍ رۄب سُنٛد وعدٕ چھُ پوٚز۔ رۄب سُنٛد وعدٕ چھُ پوٚز۔ کیٛاہ وعدٕ؟ کہِ مٔرِتھ چھُو دُبارٕ زِندٕ گژھُن۔ مٲدانِ محشر گژھِ قٲیِم۔ رب العالمینس برونٛٹھ کنہِ چھُو تۄہہِ کھڑا گژھُن۔ یۄس تۄہہِ زندگی گُزٲرمٕژ آسِوٕ، اتھ زندگی چھُو حساب دیُن۔ بیٚیہِ وٕچھِو پنٕنۍ زندگی پننیو چشمو۔ بیٚیہِ وٕچھِو پنٕنۍ زندگی۔ کیٛازِ وٕچھن پننیو چشمو؟ اللہ تعالیٰ ہن فرمو، وَكُلَّ إِنسَانٍ أَلْزَمْنَاهُ طَائِرَهُ فِي عُنُقِهِ ونخرج له يوم القيامة كتابا يلقاه منشورا اقرأ كتابك كفى بنفسك اليوم عليك حسيبا۔ سورہ بنی اسرائیل کیٛاہ؟ بنی اسرائیل۔ اللہ تعالیٰ فرمان، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ مےٚ نٲلۍ ترٛوومُت گردنہِ منٛز اکھ چیٖز اکھ، تَتھ فرمووُکھ طائر۔ کیٛاہ؟ طائر۔ أزیُک ترجمہٕ کرو سمجھاونہٕ موٗجوٗب اکھ کیمرہ۔ کیٛاہ؟ کیمرہ۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس نٲلۍ ترٛوومُت پروردگارن، ییٚلہِ سُہ ماجہِ زاو، ییٚلہِ سُہ ماجہِ زاو۔ یہِ چھُ أمِس دۄہس تہِ سۭتۍ تہٕ راتس تہِ سۭتۍ، جوٲنی منٛز تہِ سۭتۍ تہٕ بُجرس تہِ سۭتۍ۔ یہِ چھُ أمِس مرنس تام سۭتۍ، حتیٰ کہِ مٲدانِ محشرس منٛز ییٚلہِ یہِ کھڑا گژھِ، تَمہِ ساتہٕ تہِ آسٮ۪س سۭتۍ۔ یہِ فرموو قرآن پاکن گردنہِ منٛز، کتھ منٛز؟ گردنہِ منٛز۔ پتہٕ کڑوس گردنہِ منٛز نٮ۪بر، ونخرج له يوم القيامة كتابا يلقاه منشورا۔ امہِ پتہٕ کرو أسۍ یہِ چالوٗ۔ کیٛاہ کرو؟ یہِ کیسٹ کرون چالوٗ۔ بس، اتہِ کھُلہِ أہنٛز کتابِ زندگی۔ کیٛاہ کھُلہِ؟ کتابِ زندگی۔ دپوس، اقرأ كتابك، کر مطالعہ پننہِ زندگی۔ کیٛاہ کر؟ کر مطالعہ پننہِ۔ ہےٚ پننِس پانس پانے حساب۔ حضرت علامہ انور شاہ صٲب کشمیری علیہ رحمہ ٲسۍ فرماوان، ساینس کرِ ترقی۔ کیٛاہ کرِ؟ نٔے نٔے ایجادات یِن اسہِ برونٛٹھ کُن۔ فرمووُکھ، اسلامس گژھِ نہٕ نۄقصان کِہیٖنۍ۔ کیٛاہ؟ اسلامس گژھِ نہٕ نۄقصان۔ نفع واتہِ۔ نفع واتہِ واریاہو رنگو۔ امہِ اعتبار کہِ یہِ کینٛژھا از برونٛٹھ 1450 ؤری فرمومُت اوس رسول اللہ صلی اللہ علیہ وسلم، تہِ نیرِ از نوٚن۔ ٲخر زمانس منٛز نیرِ نہٕ؟ لُکھ کرن تصدیق، یہِ چھُ پٔزۍ زور نبی اوسمُت۔ قرآن پاکس کرن تِم تصدیق، ساینس دان۔ تِم آیے کریم یِم از برونٛٹھ 1500 ؤری اللہ تعالیٰ ہن نٲزِل کٔرۍ قرآن پاکس منٛز۔ ییٚلہِ ٲخر زمان واتہِ، ساینسی دور آسہِ، تِم تمام آیے کریم گژھن، تصدیق گژھِ تَمِچ۔ کیٛاہ گژھِ؟ تصدیق۔ مثلاً بہٕ وَنہٕ زٕ آیے کریم، زیادٕ نہٕ کینٛہہ۔ سورہ انبیاءس منٛز چھُ اللہ تعالیٰ فرماوان، اولم یر الذین کفروا ان السماوات والارض کانتا رتقا ففتقناہما وجعلنا من الماء کل شیء حی افلا یؤمنون۔ کیٛاہ انکار کرن والیو کوٚر نا غور کتھ چیٖزس پٮ۪ٹھ؟ آسمان زٔمیٖنُک مادٕ اوس اکے۔ کیٛاہ اوس؟ یہِ اوس اِکوٹے رلٲیِتھ، ففتقناہما، اسہِ کوٚر یہِ جُدا۔ کیٛاہ کوٚر اسہِ؟ جُدا۔ بیٚیہِ دِژ اسہِ زندگی پرٛٮ۪تھ کُنہِ چیٖزس آبہٕ سۭتۍ۔ کیٛاہ؟ آبہٕ سۭتۍ۔ حیات چھِ تٕہٕنٛز وابستہٕ آبس سۭتۍ۔ افلا یؤمنون، کیٛاہ وُنہِ تہِ پرن نا کلمہٕ؟ کیٛاہ؟ وُنہِ تہِ پرن۔ ساینس دان چھِ دپان، یہِ ہیٚکہِ نہٕ انسان سُنٛد کلام ٲسِتھٕے۔ از برونٛٹھ 1450 ؤری چھُ نٲزِل گوٚمُت، نہ اوس ٹیلیسکوپ، نہ اوس مایکراسکوپ، نہ اوس بیٚیہِ کانٛہہ ٹیکنالوجی، کِہیٖنۍ اوس نہٕ۔ تَمہِ ساتہٕ کُس اِنسان ہیٚکہِ ہے ؤنِتھ آسمان زٔمیٖن آسہِ ہے اِکوَٹَے؟ ساینس دان دَپان بِلکُل یِہوٚے چھِ حقیٖقت۔ یہِ اوس اَکھ اِکوَٹَے مادہ اَکھ، بِگ بینگ تھیوری۔ دھماکہٕ گوس، یہِ گوٚو علیحدٕ۔ کیٛاہ گوس؟ گوٚو ساینس دان چھُ دَپان یہ انسان کا کلام نہیں، اللہ کا کلام ہے۔ یِتھَے کٔنۍ چھُ پالِنیشن، کۭژاہ آیتہِ چھِ قرآن پاکس منٛز۔ سورہ یاسینس منٛز چھُ، سبحان الذي خلق الازواج كلها مما تنبت الارض ومن انفسهم ومما لا يعلمون۔ پاک تہٕ بے عیب چھُ سُہ پروردگار، خلق الازواج كلها، تٔمۍ بنوو جوڑ، جوٗڑۍ بنووُن پرٛٮ۪تھ کُنہِ چیٖزس، یہِ کینٛژھا زٔمیٖن منٛز کھوٚت۔ ومن انفسهم، تِہنٛدِس وجوٗدس منٛز تہِ بنووُن جوڑ۔ کیٛاہ بنووُن؟ انفسهم ومما لا يعلمون، بیٚیہِ تِمن چیٖزن منٛز بنووُن جوڑ یِم تٔمِس پتہ چھِ کِہیٖنۍ۔ کٔر تصدیٖق ساینس والیو، بِلکُل خۄداے سُنٛد کلام چھُ یہِ۔ کیٛازِ پرٛانہِ زمانہٕ اوس تصوُر، یُس یہِ نر تہٕ مادٕ چھُ، یہِ ہسا چھُ صرف جاندارن منٛز۔ کٕمن منٛز؟ اَتہِ یورٕ اوس نہٕ تصوُرٕے، لیکن رۄبن فرموو، مما تنبت الارض، مما تنبت، یہِ کینٛژھا زٔمیٖن کھالان چھِ، تہٕ زٔمیٖن چھِنہ باقٕے چیٖز کھالان؟ اَتہِ چھِ نیران نباتات تہِ، اَتہِ چھِ نیران باقٕے اشجار، کُلۍ وغیرہ سٲری۔ رۄبن فرموو، یِمن منٛز چھُ مےٚ جوڑ تھوٚمُت، نر ماد چھُ مےٚ تھوٚمُت۔ بیٚیہِ فرمووُن، ومما لا يعلمون، بیٚیہِ چھِ تِمن چیٖزن مےٚ جوڑ تھٲومٕتۍ، یِم لُکن پتہٕے چھِ، لُکن۔ دپان برونٛٹھ ٲسۍ دپان، ایٹم ہسا چھُ ان کٹ، یہِ چھُ کُنُے زوٚن۔ کیٛاہ چھُ؟ جوڑٕ روٚستُے۔ پتہٕ دوٚپُن، ہے، یہِ تہِ چھُ غلطٕے، یہِ اَکہِ بدلہٕ ترٛےٚ چھُ، کیٛاہ چھُ؟ Electron, neutron, proton. رۄبن فرموو پرٛٮ۪تھ کُنہِ چیٖزس جوڑ، بنیو اَمے منٛز، یہِ گوٚو نیگیٹِو، یہِ گوٚوس پازِٹِو۔ کٔرٕکھ تصدیٖق اَتھ کلامس۔ رۄبن فرموو، بہٕ چھُسن بچہِ بناوان ترٛٮ۪ن انہِ گٹٮ۪ن منٛز۔ کتھ منٛز؟ ساینس دانو دوٚپ، أسۍ کرو تحقیٖق اتھ۔ اگر زٕے انہِ گٹہِ آسہٕ، تیٚلہِ چھُ یہِ آیہِ کریم نعوذ باللہ من ذالک غلط۔ اگر ژور انہِ گٹہِ آسہِ، تیٚلہِ تہِ چھُ غلط۔ کٔر تِمو تحقیق، دوٚپُکھ، بالکل ترٛٮ۪ن انہِ گٹٮ۪ن منٛز چھُ اللہ تعالیٰ انسانس بناوان۔ کٔژن؟ ترٛٮ۪ن انہِ گٹٮ۪ن منٛز۔ اکھ گٔے یٔڈ، ایبڈامن وال، بیٛاکھ گٔے بچہ دانی، کیٛاہ؟ یوٗٹرس۔ بیٛاکھ چھُ تتھ منٛز پتہٕ ٹھیلہٕ آسان، تٔتھۍ ٹھیلس منٛز چھُ یہِ بچہ آسان ایمنیاٹک شیکس منٛز، تٔتھۍ منٛز چھُ آسان یہِ بچہ۔ سوال چھُ یہِ کہِ یہِ از برونٛٹھ 1450 ؤری گوٚمُت چھُ قرآن پاک نٲزِل، تِمن کتہِ ٲس پتہ أنٛدرٕ چھِ یہِ ہسا ترٛےٚ انہِ گٹہِ؟ ساینس دانو دوٚپ، یہِ چھُ خۄداے سُنٛد کلام، یُس انسانس پٲدٕ کران چھُ، یُس انسانس۔ اس لیے گژھِ یہِ ثٲبت، اہن سا، یہِ چھُ خۄداے سُنٛد کلام، یہِ چھُ رۄب سُنٛدُے کلام۔ توے فرمان لگان، افلا یؤمنون، کیٛاہ وُنہِ تہِ پرن نا کلمہٕ؟ یہِ چھِ واریاہ آیات، یِم کمٕے زیادٕ نہٕ کینٛہہ، یِم آیات چھِ أکۍ صاحبن کتابہِ منٛز لیچھمٕژ، لۄکٕٹ کتاب، مگر یۄس اصل بحث چھِ تٔمۍ کٔرمٕژ، سۄ چھِ بدل، سۄ چھِ لفظِ 19۔ کیٛاہ؟ سورہ مدثرس منٛز چھُ علیہا 19، کیٛاہ؟ زبردست تحقیق، یہِ ہیٚکِو تُہۍ ڈاؤن لوڈ تہِ کٔرِتھ۔ کتابہِ چھُ ناو، لۄکٕٹ کتاب، کٔژ تام ورق، القرآن دی الٹیمیٹ میریکل بائی احمد دیدات رحمۃ اللہ علیہ۔ تہٕ اللہ تعالیٰ ہن فرمو، ان وعد اللہ حق، کیٛاہ؟ لوٗکو، میون وعدٕ چھُ حق تہٕ پوٚز۔ اللہ تعالیٰ ہن فرمو، اکھ علامت گژھِ ظٲہِر یتھ دُنیاہس منٛز۔ یوم یأتی بعض آیات ربک لا ینفع نفسا ایمانها لم تکن آمنت من قبل او کسبت فی ایمانها خیرا۔ اکھ علامت گژھِ یتھ کائناتس منٛز نٔنۍ۔ عرض کوٚرُکھ، کۄس حض علامت؟ فرموکھ، آفتاب کھسہِ مغرب کِنۍ۔ کیٛاہ کھسہِ؟ لوسہِ پتہٕ بیٚیہِ مغرب کِنی، مگر کھسہِ تَمہِ دۄہ مغرب کِنۍ۔ نظامٕے بدلہِ، پریشان گژھن۔ یہِ چھُ قرآن پاکس منٛز، مگر تتہِ چھُنہٕ یہِ لیکھِتھ کینٛہہ آفتاب، تتہِ چھُ لیکھِتھ بہٕ ہاوٕ اکھ نشٲنی اکھ۔ کیٛاہ ہاو؟ البتہ روایتس منٛز چھُ بخاری شریفس منٛز امِچ وضاحت۔ یہِ چھُ حضرت ابو ذر غفاری فرماوان، بہٕ اوسُس حضرت رسول اکرم صلی اللہ علیہ وسلم سۭتۍ اکہِ دۄہ، آفتاب اوس قریب لوسنس، وُنہِ اوس نہٕ لوٗسمُت کینٛہہ۔ حضرتو فرمو، یا ابا ذر، این تذهب هذه؟ ابو ذر، مےٚ ؤنۍ تو، یہِ آفتاب لوسان گژھان کوٚت؟ قلت، اللہ ورسولہ اعلم۔ مےٚ کوٚر عرض، مےٚ نہ حض چھُنہٕ معلوٗم کینٛہہ، یہِ زانہِ اللہ تبارک تعالیٰ، بیٚیہِ زانن حضرت رسول اللہ صلی اللہ علیہ وسلم کوٚت چھُ گژھان، مےٚ نہ چھُنہٕ اَمیُک علمٕے۔ فرموس، تحت العرش، یہِ چھُ آفتاب گژھان عرشس تل۔ کتھ تل؟ ثم تستأذن، تمہِ پتہٕ چھُ اجازت ہٮ۪وان رۄبس۔ کیٛاہ ہٮ۪وان؟ کتھ چیٖزس؟ بہٕ کھسا پگاہ کِنہٕ نہٕ؟ کیٛاہ؟ یوٗت بوٚڑ آفتاب تہِ چھُ ہٮ۪وان کٔمِس؟ آ، مےٚ چھا یہِ؟ رۄب چھُس فرماوان، نیر، کینٛہہ چھُنہٕ۔ یہِ چھُ پکان پننِس اتھ محورس منٛز۔ کتھ منٛز؟ محورس منٛز چھُ یہِ پکان۔ لوٗس وُنۍ یپٲرۍ کِنۍ ییٚمہِ دارِ کِنۍ، صُبحن ییٚلہِ کھسہِ، کھسہِ ییٚمہِ دارِ۔ تہٕ سوال، راتس چھُنہ یہِ نوٚژمُت، تیٚلے تہِ آو یپٲرۍ کِنۍ۔ ییٚلہِ أتھی آسہِ ہا، تہٕ یہِ گوٚژھ أتی روزُن۔ فرمووُکھ، لُکھ آسن انتظارس، آفتاب کھسہِ مشرق کِنۍ صُبحس، سُہ کھسہِ نہٕ۔ سُہ ییٚلہِ ژیر گژھِ، کِتابن منٛز چھُ لیکھِتھ، گُپن تہِ دِن ٹانٛگہٕ گانن منٛز۔ تِم ما ترٛٲیِکھ یَلہٕ کِہیٖنۍ، نہ، ژیر گوٚو نا۔ تمام پلان پروگرام گٔے سٲری فیل۔ وۄنۍ کُس گژھِ کامہِ؟ وۄنۍ کُس گژھِ فلٲنۍ جایہِ؟ اَڑٮ۪ن اوس گژھُن تھپھ ترٛاونہِ، اَڑٮ۪ن اوس گژھُن کرکٹ گِنٛدنہِ، اَڑٮ۪ن اوس گژھُن گُلمرگ نژنہِ۔ تمام پروگرام گٔے فیل یکسر۔ اَمہِ پتہٕ یی گاش، لُکھ وٕچھن آفتاب کھسہِ مغرب کِنۍ۔ کپٲرۍ؟ فرمووُکھ، یِہوٚے آیت چھِ اتھ قرآن پاکس منٛز، یِہوٚے نِشٲنی۔ پتہٕ لوسہِ بیٚیہِ مغرب کِنی۔ سوال، یہِ کیٛاہ کوٚر اللہ تعالیٰ ہن مٔنٛزی؟ فرموو، یہِ آسہِ عام اعلان۔ کیٛاہ؟ لوٗکو، ینہٕ پٮ۪ٹھ مےٚ آفتاب بنوو، زٔمیٖن بنوو، کائنات بنوو، تمے دۄہ بنووُم توبُک دروازٕ۔ کیٛاہ بنووُم؟ سُہ چھُ یَلَے راتس تہٕ دۄہس۔ کیٛاہ چھُ؟ سُہ چھُنہٕ رب العالمین بنٛد کران کینٛہہ۔ کیٛازِ؟ کانٛہہ کرِ انسان کُنہِ ساتہٕ تہِ توبہٕ۔ اگر پروردگار فرمایہِ، جمعہ دۄہ کرٕ بہٕ توبہٕ قبوٗل، بیٚیہِ نہٕ کِہیٖنۍ۔ وۄنۍ اوس اکھ انسان پرٛاران، جمعہ یی تہٕ بہٕ کرٕ توبہٕ۔ سُہ گُزریو بۄدوارِ دۄہٕے۔ کر؟ سُہ موٗد تٔمِس توبہٕ روٚستُے۔ یا دَپٮ۪س، پروردگار، راتلہِ کرے بہٕ توبہٕ قبوٗل، دۄہلہِ نہٕ کِہیٖنۍ۔ کیٛاہ کرے؟ یہِ اوس پرٛاران، بِچور راتھ واتہِ، یہِ گُزریو دِگرَسٕے۔ رۄبَن فرموو، نہ، راتلہِ کٔرۍتن توبہٕ، دۄہلہِ کٔرۍتن توبہٕ، مٔشیٖد منٛز کٔرۍتن توبہٕ، گرِ کٔرۍتن توبہٕ، وَتہِ وَتہِ پکان پکان کٔرۍتن توبہٕ۔ توبہٕ گوٚو ندامت، توبہٕ گوٚو واپس یُن، بہٕ کرس قبوٗل۔ اس لیے تھوٚو پروردگار راتس دۄہس یہِ یَلَے۔ بوٚڑ کوتاہ چھُ توبُک دروازٕ؟ فرمووُکھ کہِ اگر اکھ انسان ییٚمہِ کوٗنہٕ پٮ۪ٹھ ہۄتھ کوٗنس تام پکہِ دروازس، 70 ؤری لگنس پکنس۔ نہ، دروازٕ آسہِ نہ تیُتھ بوٚڑ۔ نہ، گرِ چھُ آسان دروازٕ یُتُے، 2.5 فُٹ، 3 فُٹ۔ مسجد چھُ آسان اَمہِ کھۄتہٕ بوٚڑ۔ فیکٹری کوتاہ بوٚڑ دروازٕ آسان؟ تور چھُنہ ٹالر ژانُن۔ تہٕ پروردگار سٕنٛز ژٲنٛگۍ چھِ آسان یِتھی۔ ییٚتٮ۪ن چھُ ژونٛگ پٮ۪ٹھ کنہِ، یہِ چھُ یُتُے۔ آفتاب تہِ چھُ ژونٛگا اکھ، چھُنہ؟ سراجا وہاجا، سُہ کوتاہ بوٚڑ چھُ؟ ییٚمہِ زٔمیٖن کھۄتہٕ چھُ خبر کۭتیٛاہ کرور بوٚڑ۔ رۄب سٕنٛدۍ چیٖز چھِ یِتھی، تہٕ رۄب سُنٛد دروازٕ کیُتھ آسہِ؟ توبُک دروازٕ۔ فرموو، ییٚلہِ آفتاب کھسہِ مغرب کِنۍ، کپٲرۍ کھسہِ؟ تَمہِ دۄہ آسہِ اعلان کہِ لوٗکو، از تام اوس دروازٕ یَلَے، اَسہِ کوٚر سُہ وۄنۍ بنٛد۔ کیٛاہ کوٚر؟ لا ينفع نفسا ایمانها۔ فرمووُکھ، یُس مُسلمان تَمہِ دۄہ توبہٕ کَرِ، بہٕ کَرَس نہٕ توبَے قبوٗل۔ کیٛاہ؟ یُس مومِن توبہٕ کَرِ، کیٛاہ کَرِ؟ کَتھ کَرِ توبہٕ؟ پنٛنٮ۪ن گۄناہَن۔ او کسبت فی ایمانها خیرا لم تکن آمنت من قبل، اور ییٚمۍ نہٕ اَمہِ برونٛٹھ ایمان آسہِ اوٚنمُت، سُہ اَنے ایمان، تٔمِس تہِ کَرِ نہٕ قبوٗل کِہیٖنۍ۔ لہذا فرموو اللہ تعالیٰ ہن، یا ایھا الناس، اے دُنیہٕکیو لوٗکو، ان وعد اللہ حق، میون وعدٕ چھُ پوٚز، تۄہہِ چھُ ضروٗر مٲدانِ محشرس منٛز جمع گژھُن۔ یوم یقوم الناس لرب العالمین۔ اللہ، یوم ینظر المرء ما قدمت یداہ ویقول الکافر یا لیتنی کنت ترابا۔ فرمووُکھ، تِم تِم حالات یِن انسانس پیش، وبدا لهم من اللہ ما لم یکونوا یحتسبون، ییٚمیُک نہٕ وہمہٕ گُمان تہِ آسہِ، تِم حالات یِنس پیش۔ اکھ شخص چھُ، تٔمِس چھُنہٕ ایمان کِہیٖنۍ، تٔمِس آسہِ ہا پتہ مےٚ چھُ قبرِ منٛز عذاب۔ اگر تٔمِس اَمیُک یقیٖن آسہِ ہا، سُہ کَرِ ہا نا بچنٕچ کوٗشِش؟ تٔمِس چھِ پتہ موٗد کوٚت گوٚو، تہِ چھَنہٕ پتہ کِہیٖنۍ۔ تٔمِس کَتہِ چھِ پتہ قبرِ منٛز چھِم سرف تہٕ قبرِ منٛز چھِم گُنسہٕ؟ ابو جہلس ٲسا پتہ تَتہِ کیٛاہ آسہِ؟ بلکہِ سُہ اوس اِنکار کران تَتھ، سُہ اوس مذاق کران تَتھ۔ رۄبَن فرموو، تِم تِم حالات یِن اِنسانَس پیش مرنہٕ پتہٕ، ییٚمیُک نہٕ وہمہٕ گُمان تہِ آسہِ۔ بہرحال چھِ کڑان أمِس زُو اَمہِ ساتہٕ۔ فرموو اللہ تعالیٰ، ان وعد اللہ حق، حق، سٲری وعدٕ چھُ پوٚز۔ یحشر الناس یوم القیامۃ حفاة عراة غرلا۔ فرموو کہِ مٲدانِ محشرس منٛز کروکھ أسۍ لوٗکھ جمع، تِم آسن ننہٕ وٲڑی۔ کیٛاہ آسن؟ ننہٕ وٲڑی۔ کھۄرن آسہِ نہٕ کِہیٖنۍ، نتہٕ آسہِ ہا چپٕنۍ لٔگِتھ کٲنٛسہِ۔ یہِ بوٗٹھ آسہِ لٔگِتھ، سُہ اَنہِ کَتہِ؟ آ، سُہ کھوٚت قبرِ منٛز، کَتہِ کھوٚت؟ بوٗٹھ ووٗٹھ کَتہِ ٲسۍ تَتہِ؟ پَلو لٲگِتھ آسن نہٕ، پَلو تہِ آسن لٲگِتھ کِہیٖنۍ۔ حفاة عراة غرلا، نٮ۪تھٕ نوٚنُے آسہِ، ننہٕ ووڑُے آسہِ، کَلَس پٮ۪ٹھ آسہِ نہٕ کِہیٖنۍ۔ مرد آسن غیر مختون۔ کیٛاہ؟ غیر مختون گوٚو یَتھ شکلہِ منٛز مرد زامُت اوس، ییٚلہِ یہِ بَچہٕ اوس، تَمہِ ساتہٕ اوس یہِ غیر مختون، ختنہٕ اوس نہٕ أمِس کٔرِتھ کِہیٖنۍ، تٔتھۍ شکلہِ منٛز کَرون کھڑا۔ گوٚو دوٚیمٮ۪ن لفظن منٛز، یُس یہِ مٕسلہٕ پیٖنٛتہِ ہن ٲسٕکھ بچپنس منٛز دِژمٕژ کوٚت تام دٲرِتھ، گٔے زٔمیٖنس سۭتۍ، سُہ تہِ کھارس واپس۔ کیٛاہ کھارس؟ کیٛاہ قۄدرت آسہِ پروردگارس؟ بس آسن أتی نٮ۪تھٕ نٔنی۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، الرجال والنساء جمیعا ینظر بعضهم الی بعض۔ حضرت، وۄنۍ کیٛاہ کرو؟ افسوس، مرد تہٕ خواتین آسن أکسٕے مٲدانس منٛز ننگے، شرم یی نا؟ سیوٚدُے کتھا، حیا وٲلِس چھُ بوٗزتھٕے شرم یِوان۔ فرموس، یا حمیرا، یا فرموس، یا عائشہ، الامر اشد من ذلك ان ينظر بعضهم الى بعض۔ فرمونس، معاملہٕ آسہِ تیوٗتاہ خطرناک، سُہ گھبراہٹُک عالم آسہِ، سُہ نفسی نفسی آسہِ، تتہِ آسہِ نہٕ کٲنٛسہِ پننہِ وجوٗد علاوٕ کانٛہہ وجوٗدٕے یاد۔ مۄہنیوٗ کیٛاہ گوٚو، زنان موٚڈ کیٛاہ گوٚو، یہِ آسہِ قٕصہٕ مۄکلیومُت سورُے۔ اس لیے رۄبن فرموو، ان وعد اللہ حق فلا تغرنکم الحیاة الدنیا۔ اے انسانو، یُتھ نہٕ دُنیہٕچ زندگی تۄہہِ دھوکہٕ دِیوٕ۔ کیٛاہ؟ امیُک معنی گوٚو کہِ سٲرٕے صلٲحیت، لۄکچار، جوٲنی، پنٕنۍ تعلیٖمی قٲبلیت، یہِ سورُے لوگوُ تۄہہِ روٹی کپڑا اور مکانس۔ فرمووُکھ، دُنیا دِیِو دھوکہٕ۔ کیٛاہ دِیِو؟ انسان تہِ چھُ انسانس دھوکہٕ دِوان، یہِ چھُ لۄکٹُے آسان، دپان، أمۍ کھیٚیہِ مےٚ 2 لچھ، بیٚیہِ گوٚو رِکَوَر، گژھِ نا؟ أمۍ کھیٚیہِ مےٚ 30 لچھ، چلو بہرحال کینٛہہ نتہٕ کینٛہہ کَرِ چلایہِ۔ مگر دُنیا اگر انسانس دھوکہٕ دی، دوستو، آخرت گژھٮ۪س تباہ۔ کیٛاہ گژھٮ۪س؟ گوٚو جنت ہورُن۔ کیٛاہ ہور؟ ییٚمِس کھیٚیہِ ییٚمۍ رۄپیَس 2 لچھ، 4 لچھ، گوٚو واپس پیوٗنٛتاہ پیوٗنٛتاہ ہیوٚتنَس یا بالکل دیُتنَس نہٕ کِہیٖنۍ تہٕ کوٚرُن بدل کینٛہہ انتظامہ، چلٲوٕن کٲم۔ مگر ییٚلہِ دُنیہٕچ زندگی دھوکہٕ دی انسانس، دوستو، سُہ گژھِ آخرت نِش محروٗم۔ کیٛاہ گژھِ؟ سُہ سمجھِ صرف چھُ یُتُے یوت روٹی کپڑا اور مکان، بس، بہتریٖن مکان، بہتریٖن گٲڑۍ، گُتجہِ رۄپیہِ۔ اَمے یوت کَتہِ گٔے سٲرٕے صلٲحیت خرٕچ۔ توے ٲسۍ دُعا منٛگان رسول اللہ صلی اللہ علیہ وسلم، اللهم لا تجعل الدنيا أكبر همنا ولا مبلغ علمنا۔ اے پاک پروردگار، سانٮ۪ن خیالن ہُنٛد، سانٮ۪ن، یعنی اکبر ہم، ہم کَمہِ فِکرِ، یا اللہ پروردگارا، دُنیا بنٲوۍزِ نہٕ سانہِ فِکرِ ہُنٛد انتہا کینٛہہ۔ کیٛاہ؟ لا تجعل الدنيا أكبر همنا، معنی گوٚو ہر وقتہٕ آسہِ دُنیہٕچ فِکر، ہر وقتہٕ، ہر وقتہٕ کارٕبار، دُکان، باغ وغیرہ، ولا مبلغ علمنا۔ اے پروردگار، سانہِ علمٕچ انتہا گٔژھ نہٕ دُنیا آسٕنۍ کینٛہہ۔ کیٛاہ؟ B.Tech، M.Tech، PhD، یِم سٲری چیٖز، اَمِچ انتہا کیٛاہ چھِ؟ صرف دُنیا۔ کیٛاہ چھِ؟ کِنہٕ اَمہِ علاوٕ چھُ بیٚیہِ کینٛہہ تہِ؟ اکھ شخص چھُ، أمۍ پوٚر LKG وَنتَس، تہٕ آز نرسری، پرٛی نرسری، آز ووٚتھ تَتھ بیٚیہِ تہِ بۄن بۄنٕے۔ پرٛی نرسری PhDیَس تام۔ أمِس دَپو، یوٗت سیلبس پوٚرُتھ ژےٚ، تہٕ سا اَمہِ منٛز وَن ہا ژٕ مےٚ اَکھ کِتابا اَکھ، اَکھ چیپٹر اَکھ، یَتھ منٛز پُلہِ صراطُک تذکرٕ۔ مےٚ تہِ آز ییٚتہِ تام چھُنہٕ پُلہِ صراطُک تذکرے۔ مطلب، مٲدانِ محشرَس مُتعلِق کیٛاہ فرماوان یہِ زالجی وول؟ دوٚپُن، ییٚتہِ نہ حظ چھُنہٕ مٲدانِ محشرُک سوالٕے۔ نہ تہٕ باٹنی منٛز توتہِ نظر کَتھ۔ کیٛاہ وَنو، ییٚتہِ نہ حظ چھُنہٕ سُہ قٕصَے۔ نہ چھُ تَتہِ خۄدا، نہ چھُ تَتہِ نبی، نہ چھُ تَتہِ جبریٖل، نہ چھُ تَتہِ ملک الموت، نہ چھُ تَتہِ منکر نکیر، نہ چھُ تَتہِ کرامن کاتبیٖن، نہ چھُ ملٲیکن ہُنٛد تذکر، نہ چھُ جنت تہٕ نہ چھُ جہنم، نہ چھُ جنت تہِ چھُ۔ یوٗت علم پوٚر بۄہرِ واد، اس لیے فرمان ولا مبلغ علمنا، سانہِ علمُک مبلغ انتہا گٔژھ نہٕ صرف دُنیا روزٕنۍ کِہیٖنۍ۔ اَمیُک معنی کیٛاہ گوٚو؟ سُہ علم گوٚژھ اَسہِ عطا کَرُن، ییٚمیُک مبلغ انتہا گٔژھ رضامندی آسٕنۍ رب العالمین سٕنٛز، خوشنودی گٔژھ آسٕنۍ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ اور یہِ علم گوٚژھ مےٚ اندر تبدیلی اَنُن، مےٚ گوٚژھ یہِ حقیٖقی اِنسان بناوُن۔ اِنسانٕے یوت نہٕ کینٛہہ، یہِ گوٚژھ مےٚ مومِنِ کٲمِل بناوُن۔ لہذا فرمووُکھ کہِ إن وعد الله حق فلا تغرنكم الحياة الدنيا۔ یہِ تہٕ دُنیاہٕچ زندگی دھوکہٕ دی۔ دُنیاہٕچ زندگی دھوکہٕ دیُت قارونس۔ کٔمِس؟ گوٚو تباہ تہٕ برباد۔ فرعونس لوٚگ دھوکہٕ، نمروٗدس لوٚگ دھوکہٕ، ہامانس تہٕ شدادس لوٚگ دھوکہٕ، ابو جہلس تہٕ ابو لہبس لوٚگ دھوکہٕ۔ گٔے مۄکلے چار دن کی چاندنی پھر اندھیری رات۔ کینٛژن دۄہن کٔرِکھ عٲش دُنیاہس منٛز، مگر تمہِ پتہٕ لٔگۍ تاونس۔ اور فرمووُکھ، فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور۔ یُتھ نہٕ شیطان دھوکہٕ دی خۄداے سٕنٛدِس بارس منٛز۔ کتھ منٛز؟ گۄناہ کٔرۍ کٔرۍ دَپی، ہتا پرواے نہ چھُنہٕ، یہِ ہسا چھُ غفور الرحیٖم۔ نیک کٲم کرِ، دَپہِ، اَمہِ منٛز کیٛاہ درٛاو، اَمہِ منٛز کیٛاہ؟ فرموس، یُتھ نہٕ شیطان دھوکہٕ دی۔ إن الشيطان لكم عدو فاتخذوه عدوا۔ شیطان چھُ چون دُشمن، تٔمِس سۭتۍ لٲگۍ زِ نہٕ یاران کینٛہہ، تٔمِس سۭتۍ تھٲیزِ دُشمنی۔ وجہ، إنما يدعو حزبه ليكونوا من أصحاب السعير۔ سُہ چھُ پننِس جماعتس یہِ یژھان کہِ یِم گٔژھۍ گژھٕنۍ دوزخس پانس سۭتۍ۔ بہرحال دوستو، أسۍ چھِ تتھ زمانس منٛز، یہِ چھُ ٲخری کلام، بڑٕ گہرٲیی سان بوزُن، یتھ متعلق فرمووُکھ کہِ میٲنۍ اُمت پرِ نہٕ نٮ۪مازٕے۔ کیٛاہ پرِ نہٕ؟ لا يبقى من الإسلام إلا اسمه، اسلامُک آسہِ ناو باقٕے، کیٛاہ آسہِ؟ حقیٖقت آسہِ نہٕ کِہیٖنۍ۔ تعجب گوٚو صاحب صٲبن، کیٛاہ اُمتی پرِ نا نٮ۪مازٕے؟ یہِ گۄڈٕنیُک فرض چھُ ایٖمانہٕ پتہٕ۔ اہن حظ، بیٚیہِ کُس فرض چھُ؟ حج چھُ زندگی منٛز اکہِ لٹہِ، سُہ تہِ چھُ مالدارس۔ زکوٰۃ چھُ ؤریَس منٛز اکہِ لٹہِ، سۄ تہِ چھُ مالدارس۔ بیٚیہِ دیُن کوتاہ چھُس؟ 102 رۄپیہِ۔ کٔژس؟ یوٗت زیوٗنُن، تتھ چھَنہٕ سٲرسٕے زکوٰۃ کِہیٖنۍ۔ رۄپیَس 10 لچھ، 20 لچھ زیٖنِن ؤریَس، 15 گٔے خرٕچ، کٔژ گٔے؟ تتھ چھَنہٕ زکوٰۃ کِہیٖنۍ۔ یہِ موٗجوٗد روزِ، تٔتھۍ چھَنہ زکوٰۃ؟ سُہ تہِ کوتاہ؟ 2.5%۔ وۄنۍ کیٛاہ چھُ تَتھ کَرُن؟ گوٚو ہِمالیَس پٮ۪ٹھ کھَس، تَتے کَر ادا۔ نہ، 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 نہ۔ موبایلَس کوٚرُن نٔے نٔے، کیٛاہ کوٚرُن؟ یہِ چاے چٮ۪وان چٮ۪وان ڈوٚکھ دِتھ گٔے زکوٰۃ ادا۔ ترٛووُن نا کَنِس تام اٮ۪کاوُنٛٹَس؟ یتیٖم خانَس ترٛوو نا، کٲنٛسہِ غریٖبَس ترٛوو نا؟ بہرحال، ییٚتٮ۪ن ییٚتٮ۪ن زکوٰۃ لَگان، کَتٮ۪ن ترٛووُن، گٔے نا ادا؟ أمِس کۄس مشقت پیٚیہِ؟ لَچھ لَچھ ما پیوٚس دیُن؟ لَچھَس پیٚیہِ دِنۍ 250۔ کٔژ؟ اَمیُک معنی چھُنہٕ تیُتھ سُہ فرضا کینٛہہ، ییٚمہِ سۭتۍ اِنسانَس کیٛاہ گژھِ؟ مشقت گژھِ، پریشٲنی گژھِ۔ گوٚو، حج چھُ زندگی میں ایک مرتبہ، زکوٰۃ چھِ سال میں ایک مرتبہ، سۄ تہِ مالدارنٕے یوت، غریٖبَس نہٕ کِہیٖنۍ۔ رمضان کیٛاہ؟ رمضان آیا، رمضان گیا۔ رمضان آیا، رمضان۔ بوٗز اَسہِ نَیہِ ؤری ییٚلہِ رمضان یی، کُس آسہِ زِندٕ، کُس آسہِ موٗدمُت۔ چھا کِنہٕ نہٕ؟ اَتہِ کیٛاہ روٗد لاسٹَس؟ اَکھ نٮ۪ماز۔ اَکھ نٮ۪ماز۔ تَوَے فرمووُکھ کہِ رب العالمیٖنَن کٔر ایٖمانہٕ پَتہٕ گۄڈٕنیُک فرض اُمتَس نٮ۪ماز۔ مدنی محشرس منٛز حساب کتھ؟ نمازِ۔ مگر پیشن گویی فرمووُکھ، میٲنۍ اُمت پرِ نمازٕے۔ عرضا کرنُک وجہ فرمووُکھ، کلمہٕ آسٮ۪کھ، مگر یقین آسٮ۪کھ نہٕ کینٛہہ۔ کیٛاہ؟ کلمہٕ آسٮ۪کھ، مگر یقین آسٮ۪کھ نہٕ کِہیٖنۍ۔ کمزور ایمان آسٮ۪کھ۔ یہِ ترِ فکرِ مثالہِ سۭتۍ کہِ تہِ کیٛاہ گوٚو، کلمہٕ آسٮ۪کھ تہٕ یقین نہٕ کِہیٖنۍ۔ بہٕ گوٚیوس کارخانہٕ وٲلِس سمکھٕنۍ، اَتھ گٔے واریاہ ؤری۔ سُہ وٕچھُم نیٚبرٕ کنہِ بِہِتھ، کارخانس نیٚبرٕ کنہِ۔ اوترٕ تہِ درٛاس بہٕ تپٲرۍ، تتہِ نہٕ کارخانَے آز، تتہِ نہٕ آز، تتہِ بنٲومٕتۍ تِمو دُکان، تتہِ کیٛاہ بنٲومٕتۍ؟ مےٚ دوٚپ، "ہے، کارخانہٕ وول کتہِ؟" دوٚپُن، "سُہ چھُ گرِ بِچور پیوٚمُت بسترس پٮ۪ٹھ۔" کتھ پٮ۪ٹھ؟ گٔے نا واریاہ ؤری۔ بہرحال، یہِ حظ چھُ نیٚبرِم کُرسی پٮ۪ٹھ بِہِتھ۔ مےٚ کوٚر خٲر پٲٹھۍ، الیک سلیک۔ مےٚ دوٚپُس، "کارخانہٕ کیٛازِ بنٛد؟ اَتہِ ٲس نہٕ ٹاسراے کِہیٖنۍ۔" أمۍ دوٚپ موٗڈٕ سانٕے، دوٚپُن، "پاورٕے نہ حظ چھُنہٕ۔" کیٛاہ؟ اَمہِ ساتہٕ اوس پاور۔ مےٚ دوٚپُس، "پاور حظ چھُ۔" دوٚپُن، "پاور حظ چھُ، وولٹیج چھِ کم۔" پاور چھُ، اَتھ وولٹیج پٮ۪ٹھ چھُنہٕ کارخانہٕ چلان کِہیٖنۍ۔ گوٚو سورُے چھُ، کیٛاہ چھُ؟ کنیکشن تہِ چھُ، موٹر تہِ چھُ ٹھیٖک، لٲنہٕ وٲنہٕ سارے ٹھیٖک، پٹرِ وٹرِ تمام، پُلہِ وُلہِ سٲری، اور مُلٲزِم تہِ چھِ موٗجوٗد۔ کیٛاہ چھُ؟ پاور تہِ چھُ۔ کیٛاہ؟ مگر وولٹیج چھِ کم، کارخانہٕ چھُنہٕ چلان کِہیٖنۍ۔ تہٕ ییٚلہِ اُمتیَس وولٹیج کم آسہِ، تُہُنٛد کارخانہٕ چلیا؟ 9 بجہِ وۄتھِ نِندرِ۔ کٔژِ بجہِ؟ 8:30 وۄتھِ نِندرِ۔ کالہٕ شۄنٛگِس 12:30۔ تیٖتِس کالَس آسہِ وٕچھان یِمَے تماشہٕ۔ کیٛاہ آسہِ وٕچھان؟ یا اگر کالَس 9 بجہِ شۄنٛگہِ سُہ، 8 بجہِ، کیٛاہ نٮ۪ماز وٮ۪ماز چھِ آسٮ۪س پَرٕنۍ کَرٕنۍ کِہیٖنۍ؟ 10 گٲنٛٹہٕ، 12 گٲنٛٹہٕ وۄتھِ تھوٚد۔ یعنی الارم تھٲیہِ ہے، مےٚ گوٚژھ فرض نٮ۪ماز یِنۍ اَتھِ۔ فرموو، میٲنۍ اُمت پَرِ نٮ۪مازٕے۔ یہِ پیشن گویی گٔیا برابر کِنہٕ نہٕ؟ ڈاکٹر اسرار صٲب رحمتہ اللہ علیہ چھِ فرماوان بیان القرآنس منٛز، پوٗرٕ دُنیاہس منٛز ییٖتۍ مُسلمان چھِ، تِمو منٛز چھِ 85% بے نمٲزۍ۔ کٔژ؟ أتی گژھِ لگاوُن انداز، اُمت چھا فیل کِنہٕ پاس؟ اگر 15 نمبر یِن لڑکن، کٔژ؟ 100 منٛز 15، 15% یتھ ونان چھِ آز، فیل چھا کِنہٕ پاس؟ تتھ سکوٗلس کرِ نا بنٛد کِنہٕ یلہٕ تھٲینس؟ تِمن وۄستادن دِنا ترقی کِنہٕ تِمن کرن سسپینڈ؟ ییٚلہِ اُمتس اتھ اہم پیپرس صرف 15 نمبر آے، یہِ کتہِ گژھِ کامیاب؟ پتہٕ فرمووُکھ، یِم نماز پرن، کیٛاہ؟ تِم پرن دھیانہٕ روٚستُے۔ کیٛاہ پرن؟ ہاے، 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 ہاے۔ یعنی ڈیکس آسہِ نشان تہِ سجدن ہُنٛد، مگر دھیان آسہِ نہٕ کِہیٖنۍ۔ وجہ؟ فرموو، تِہنٛز نماز آسن خیالات کا مجموعہ۔ کیٛاہ؟ تِم آسن کران اللہ اکبر۔ أڑۍ آسن گژھان نمازِ منٛز کھاد ترٛاونہِ، دوا چھکنہِ، گِلاس والنہِ، ٲر والنہِ، گاو چاونہِ، سیٖمٹھ کٕننہِ، شِشتر کٕننہِ، دفترس منٛز کوٚت، أڑۍ آسن گژھان گِنٛدنہِ۔ تِم آسن نمازِ منٛز ترٛاوٕنۍ چوکہٕ تہٕ چھکہٕ، کیٛازِ تِمن چھُ پگاہ سیمی فاینل۔ کیٛاہ چھُ؟ چوٗنٛکہِ تٔمِس چھُ یوٗتاہ ذہن تٔتھۍ سۭتۍ، یہِ چھُ باولر، پانٛژھ وِکٹہٕ نِیہِ أمۍ نمازِ منٛز۔ کٔژ؟ ییٚلہِ نمازِ منٛز اوس یہِ باولنگ کران، کیٛاہ اوس کران؟ اور ییٖتِس کالس اِمامن سلام پھِر، أمِس چھَنہٕ یہِ پتہ کِہیٖنۍ، ترٛےٚ بجے کِنہٕ۔ فرموو، میٲنۍ اُمت یۄس نماز پرِ، تِمن نمازن منٛز آسہِ نہٕ خشوع خضوع کینٛہہ، تِمن نمازن منٛز آسہِ نہٕ توجہ الی اللہ کینٛہہ۔ اس لیے حٲضری لیکھنکھ، حٲضری، مگر کانٛہہ تبدیٖلی یی نہٕ تِہنٛزِ زندگی منٛز کینٛہہ۔ یعنی تِہُنٛد دِل ہیٚکہِ نہٕ تیوٗت نوٗرٲنی بٔنِتھ کینٛہہ، انوارات برکات یِن نہٕ کینٛہہ، تِمن تہِ گژھِ نۄقصان۔ وۄنۍ تو وۄنۍ کوتاہ نۄقصان چھِ أسۍ کران پانس؟ حالانکہ دُکان تہِ کوٚر بنٛد، 10 کامہِ ژھٕنۍ ترٛٲیِتھ، آو انسان لٲجِن نٮ۪ماز، مگر توجہ سان پٔرٕن نہٕ کِہیٖنۍ۔ خیالات کا مجموعہ، یہِ کیٛاہ آسہِ؟ دُنیہُک آسہِ یوٗتاہ غلبہٕ، دُنیہُک محبت، دُنیہٕچ فکر، کہ بس نٮ۪مازِ منٛز تہِ آسہِ سُہ کران دُنیا، دُنیا، دُنیا۔ اتھ کوٚر علاج مشایخو، یہِ علاج بوزو أسۍ۔ پرٛٮ۪تھ کٲنٛسہِ انسانس تمنا، بہٕ پرٕ ہا دھیان سان نٮ۪ماز، مگر ہٮ۪کان چھُنہٕ پٔرتھٕے۔ سہل تہٕ آسان علاج فرمووُتھ مشایخو۔ مشایخ گٔے اہل اللہ، اولیاء کرام، بزرگان دین۔ تِمو فرموو، اے نمازیا، ژےٚ چھُے نا نمازِ منٛز دھیانٕے لگان؟ نہ حظ، کِہیٖنۍ نہ حظ۔ فرمووُس، أسۍ وَنوے سہل علاج۔ کیٛاہ وَنوے؟ یکدم لگی ژےٚ نمازِ منٛز دھیان۔ حضرت فرمٲیِو حظ، فرمووُس، یُتھُے نماز لاگہِ، سارے رٮ۪وایتن یِن، زٕ ترٛےٚ رٮ۪وایتہٕ أنۍزِ ذہنس منٛز۔ کیٛاہ؟ کیٛاہ؟ نماز چھِ ملاقات بندس تہٕ خۄدایس۔ نماز چھِ ملاقات۔ یناجی ربہ، رواہ البخاری۔ نماز چھِ آمنا سامنا بندس تہٕ خۄدایس، رواہ البخاری۔ نمازِ منٛز چھِ خاص رحمت نٲزِل کران پروردگار نمٲزِس پٮ۪ٹھ، رواہ ابو داود۔ اور نمازِ منٛز چھُ کٲشُر ترجمہٕ، تھلہِ تھلہِ وٕچھان پروردگار پننِس بندس۔ یہِ چھُ سورہ شعراہس منٛز۔ کتھ منٛز؟ سورہ شعراہس منٛز چھُ، الذي يراك حين تقوم وتقلبك في الساجدين۔ اگرچہ آیہ کریم چھُ آنحضرتن متعلق صلی اللہ علیہ وسلم، مگر ضمناً ٲسۍ تہِ کٕم؟ کیازِ اتھ منٛز چھُ اصلی حضورن متعلق، بیٚیہِ صحابہ صٲبن متعلق۔ الذي يراك حين تقوم وتقلبك في الساجدين۔ امیُک معنی گوٚو، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ پروردگار چھُ تۄہہِ وٕچھان، وٕچھان، وٕچھان آسان۔ کمو تام نظرو؟ حين تقوم، ییٚلہِ تُہۍ کھڑا گٔژھِو۔ وتقلبك في الساجدين، بیٚیہِ ییٚلہِ تُہۍ سجدس منٛز چھِو گژھان، صحابہ صٲب ہٮ۪تھ۔ کٕم ہٮ۪تھ؟ رکوعس تہٕ سجدس منٛز۔ یہِ چھےٚ لٲج نماز پوٗرٕ یقیٖنہٕ سان کہِ رۄبن ترٛٲو مےٚ کُن رحمتٕچ نظر، رحمت گٔے نٲزِل۔ وۄنۍ ییٚلہِ یہِ ژوٚل نمازِ منٛز، کیٛاہ؟ یہِ ووت خبر کوٚت، گِنٛدنہِ ووتا، دُکانس پٮ۪ٹھ ووتا، بس۔ اَمہِ ساتہٕ گژھِ تصور کرُن، اللہ تعالیٰ چھُ مےٚ آلو کران، اے میانہِ بندا، ژٕ ملاقاتس آیوکھ، کتھ آیوکھ؟ نماز چھَنا ملاقات بندس خۄدایس؟ ژٕ ملاقاتس آیوکھ، ژےٚ اوسُے مےٚ ٹایم دیُتمُت، آز چھُنہٕ اپوینٹمنٹ، کیٛاہ؟ یہِ چھُ وۄنۍ اکھتُے پانس یاد تہِ پانگہِ سۭتۍ، کیٛاہ؟ ژٕ حي على الصلاة، ہتا ژےٚ چھے اپوینٹمنٹ ییٚتہِ، تھاو تام دُکان بنٛد کٔرِتھ، تھاو نہٕ تام گاو أتھی، تھاو تام یہِ لِوَن بِل چھِ أتی، گۄڈٕ یہِ یور، اپوینٹمنٹ ہا چھے، ملاقات ہا چھے، کیٛاہ چھے؟ ملاقات چھے۔ بہرحال، اے میانہِ بندٕ، ژےٚ لاجہِ یتھ نماز، ژٕ آیوکھ ملاقاتس، مےٚ ترٛایے رحمتٕچ نظر ژےٚ کُن۔ کُکُن؟ رحمت برسایمے۔ افسوس چانہِ کنہِ، بہٕ چھُس ژےٚ کُن وٕچھان، ژٕ چھُکھ گُپنن کُن وٕچھان۔ بہٕ چھُس ژےٚ کُن وٕچھان، ژٕ چھُکھ تیرٮ۪ن سۭتۍ مشغوٗل۔ بہٕ چھُس ژےٚ کُن وٕچھان، ژٕ چھُکھ بتہٕ کھٮ۪وان، ژٕ چھُکھ خیالاتن منٛز۔ سمجھو وہیں ہمیں بھی، دل ہو جہاں ہمارا۔ مہ کر نۄقصان پانس، یہِ واپس۔ کیٛاہ؟ یہِ چھِ اکھ آواز گوٗنجٕنۍ پننٮ۪ن دٮ۪ماغس منٛز، رۄب وَنان، یہِ واپس، یہِ واپس، باز آ، باز آ۔ دِلہٕ منٛز دوٚپُس، یا اللہ معاف کر، بہٕ آس واپس، بہٕ آس۔ کشمکش روزِ چلان۔ 10% زینہِ۔ کٔژ؟ 20، 30، 40، 50، 60، 70 تام تہِ ہیٚکہِ گٔژھِتھ۔ کٔژن؟ 70% یی دھیان، 30% یی خیالات۔ توتہِ چھَس گنٛڈٕ گنٛڈ۔ کروا أسۍ کیٛازِ کہِ پٲٹھۍ یی کِنہٕ نہٕ؟ بیٚیہِ چھُ بیٛاکھ چیٖز، کُنہِ ساتہٕ چھِ ترقی بدل تنزل گژھان۔ کیٛاہ گژھان؟ نماز چھِ روحٲنی ترقی یُک اکھ ذٔریعہٕ۔ فرموو چھُ معراج مومن سُنٛد۔ کیٛاہ؟ الفاظ چھِنہٕ ثٲبت کینٛہہ، مفہوٗم چھُ۔ الصلاة معراج، اَکہِ قٕسمُک معراج۔ حضرت مجدد الف ثانی شیخ احمد سرہندی علیہ رحمہ، تِمن کوٚرُکھ عرض، حضرتن کیٛازِ اوس یوٗتاہ تعلق نمازِ سۭتۍ؟ رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ چھُ معراجُک بدل۔ کیٛاہ؟ تَتہِ کوٚرُکھ دیٖدار، پتہٕ ژھوڑُکھ تَمیُک عکس، سُہ میوٗلُکھ نمازِ منٛز۔ تَوَے فرمووُکھ، جعلت قرة عینی فی الصلاة۔ قرة عینی، چشمن ہُنٛد شیرا تھوٚوُکھ نمازِ منٛز۔ کَتھ منٛز؟ بہرحال لٲج نماز۔ اکھ انسان چھُ اللہ تعالیٰ ہس برونٛٹھ کنہِ نمازِ منٛز گاو چاوان۔ کیٛاہ چھُ چاوان؟ اکھتُے دوٚپُن، آز گٔژھ کِلوٗ کھنٛڈ دِنۍ زیادَے، کیٛازِ مہمان چھِ۔ چھا کِنہٕ نہٕ؟ سوال چھُ، یُس خۄدایَس برونٛٹھ کنہِ گاو چایہِ، کیٛاہ چایہِ؟ یا سودا کٕنہِ، کیٛاہ؟ یہِ چھا ادب کِنہٕ بے ادبی؟ اچھا نا؟ أسۍ زَن گژھو ڈی سی صٲبَس سَمکھٕنہِ، پَتہٕ پِلناووس درخواست، سُہ آسہِ اَسہِ وَنان، اچھا کیٛاہ دٔلیٖل؟ أسۍ دَپوس، وۄنۍ حظ أتی کَڑو ژوٗنٛٹھ ژَنہٕ منٛز چھِ کھٮ۪وان تٔمِسٕے برونٛٹھ کنہِ۔ سُہ دَپہِ، نہ، یہِ ژھٕنُن کٔڑِتھ۔ یہِ کُس بے ادب سوٗزمُت؟ اس لیے چھِ بے ادبی۔ خۄدایَس برونٛٹھ کنہِ کیٛاہ کَرُن؟ گاو چاوٕنۍ تہٕ اموٗرِ فانیَن مشغوٗل۔ بے ادبی پٮ۪ٹھ گژھِ چپاتھ وسٕنۍ کِنہٕ رحمت؟ مگر سُہ چھُنہٕ چپاتھ ترٛاوان کینٛہہ، کیٛازِ؟ غفور۔ مگر رحمت تہِ ترٛایس نہٕ کِہیٖنۍ۔ کیٛاہ؟ رواہ ابو داؤد، رواہ۔ کرو أسۍ انشاءاللہ۔ نماز پرو پابندی سان، بیٚیہِ پرو دھیانہٕ سان، بیٚیہِ کرو قرآن پاکٕچ تلاوت روزانہٕ۔ ہیٚچھو قرآن پاک، پرو قرآن پاک، سمجھو قرآن پاک۔ سوال، قرآن پاک چھا یوٗت ضروٗری تلاوت کرٕنۍ؟ گٲڑۍ چھےٚ 60 لَچھَن ہٕنٛز، کیٛاہ؟ پیٹرول روٚستُے، پیٹرول۔ یہِ گژھِ ہا لال چوک تام، دِتہٕ اَسہِ دَکہٕ، سُہ کیٛاہ گوٚو؟ واتہِ کوٚت؟ بہٕ اوسُس راتھ أکِس جایہِ بیان کرنہِ، پَتہٕ گوٚژھ گژھُن مسجدِ منٛز، گٲڑۍ ٲس تیار بۄنہٕ کَنہِ، وضوٗ وغیرہ درٛاے، سۄ گٔے نہٕ سٹاٹٕے، کیٛاہ گٔے؟ دِتہوس دَکہ پَکہ، تَتھ اَندیو نہٕ کِہیٖنۍ۔ پَتہٕ دوٚپُکھ، ہے، وۄنۍ تھٲیِو گٲڑۍ أتھی تہٕ وۄنۍ دِمو پیدل تہٕ قدم، کیٛاہ دِمو؟ سوٗز پَتہٕ نفر، ہے، 2 مِنٹَن پرٛٲرۍزیو۔ اَسہِ ما ٲس پَتہ اَسہِ گژھِ ژیر، پیٹرول روٚستُے گٲڑۍ سۄ کَتھ لَگہِ؟ فرموو، یِتھ کٲٹھۍ پیٹرول ترٛاوُن تہٕ گٲڑۍ چھِ پَکان۔ بنٛدَے مومِن ییٚلہِ تِلاوت کران چھُ، أمِس چھُ جذبہٕ گژھان پٲدٕ عملن ہُنٛد۔ کَمیُک؟ اگر أمۍ تِلاوت کٔر نہٕ کِہیٖنۍ، جذبہٕ اُبارن وول چھُنہٕ أمِس کٕہٕنۍ۔ وۄنۍ کوٗتاہ ضروٗری چھُ اَسہِ یہِ تِلاوت تہِ آسو کرٕنۍ اِنشاء اللہ 24 گٲنٛٹن منٛز اَکہِ لَٹہِ۔ ترٛیٚیِم چیٖز، کَتھٕ کَرِ گُتجہِ حٲصلہ آو نہٕ کینٛہہ۔ کَتھٕ کَرِ گُتجہِ؟ کِہیٖنۍ۔ یِہٕنٛز غٲبت، ہُہٕنٛز غٲبت، یِہٕنٛز۔ بیٚیہِ چھُ کَتھ کَران کُنہِ ساتہٕ اِنسان اَمہِ موٗجوٗب تاکہِ لُکَن لَگہِ پَتہ، ہم بھی کسی سے کم نہیں۔ کیٛاہ؟ ہم بھی کسی سے کم۔ وَنان دٔلیٖل، بمبہِ ہٕنٛز دٔلیٖل، حیدرآبادٕچ دٔلیٖل، یوٚت گوٚمُت آسہِ توٚت، امریکہٕچ دٔلیٖل۔ قرآن پاکَن فرمو، "فلا تزکوا انفسکم ہو اعلم بمن اتقی۔" اے ایمان والیا، مہ آس پننہِ خوٗبی بیان کران۔ کیٛاہ؟ مہ آس پنٕنۍ کمال بیان کران، ڈایریکٹ اِنڈایریکٹ کِہیٖنۍ۔ برٛونٛہہ تٔمِس چھِ پتہٕے کُس چھُ چھٔلِتھ تہٕ چھُکِتھ۔ ٲخری چیٖز چھُ پرہیز۔ پرہیز چھُ پرٛٮ۪تھ کُنہِ، پرہیز چھُ گۄناہن۔ کتھ؟ کھٮ۪نس چٮ۪نس چھُنہٕ پرہیز کینٛہہ۔ البتہ فرمووُکھ، مومن چھُنہٕ بوٚچھ آسان۔ کیٛاہ؟ مومن کھٮ۪وان کمٕے۔ رواہ البخاری و ترمذی۔ مومن چھُ شۄنٛگان کمٕے۔ سورہ ذاریاتس منٛز۔ کتھ منٛز؟ اس لیے چھُس پرہیز أچھن تہٕ زیٚوِ۔ جس کی آنکھ قابو میں نہیں، اس کا دل بھی قابو میں نہیں۔ یہِ اوس پیٖر صٲب فرماوان، گناہوں کی وادی کا صدر دروازہ انسان کی آنکھ ہے۔ حضرت مفتی تقی صٲبو فرموو موبایلس متعلق، یہ موبائل نہیں ہے، یہ میزائل ہے۔ کیا؟ میزائل سے بستی تباہ ہوتی ہے، موبائل سے ایمان تباہ ہوتا ہے۔ أسۍ چھِ کران انشاءاللہ رٲچھ پننٮ۪ن زٮ۪ون۔ أچھ، بیٚیہِ کرو رٲچھ کتھ پننہِ؟ فضول کلام، انوارات چھِ امہِ سۭتۍ نیران۔ عبداللہ بن مسعود فرمان رضی اللہ تعالیٰ عنہ، میری زبان تو درندہ ہے۔ کیا؟ اگر یلہٕ ترٛاوُن، یہِ کھیٚیہِ مےٚ تہِ، یہِ کھیٚیہِ لُکن تہِ۔ بیٛاکھ بُزرگ فرماوان، اگر عمر قٲد آسہِ ہا کٲنٛسہِ دیُن، سُہ اوس دیُن زیٚوِ۔ کٔمِس؟ مےٚ کوٚرُس کٲشُر ترجمہٕ، مےٚ دوٚپ، أمِس اوس لگاوُن PSA۔ کٔمِس؟ زیٚوِ حض زیٚوِ۔ کیٛازِ؟ دَپوس، ژےٚ چھُے سیفٹی ایکٹ مُستعد، ژٕ بیٚہہ أنٛدرٕ کَنہِ۔ کیٛازِ؟ ژےٚ تُلُتھ طوفان گرس منٛز، ہَشہِ تہِ کٔر نۄشہِ سۭتۍ لڑٲے، زامُت تہِ لڑنٲیِتھ۔ اللہ تبارک تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق، ؤنِتھ بوٗزِتھ۔ مۄختصر دعا آسہِ۔